أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. آز 28 صفر، علماء اہل تشیع چھِ زانان آز چھُ روزِ وفات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، بیٚیہِ روزِ شہادت امام حسن مجتبیٰ علیہ السلام۔ لذا چھِ خصوصاً اہل تشیع آز کہِ دۄہ درُس دُنیاہس منٛز ییٚتہِ لسان بسان چھِ، عزادٲری کران، خراج عقیدت پنُن پیش کران بساحت مقدس نبی اکرم صلی اللہ علیہ وآلہ وسلم۔ تہٕ یِتھ کٔنۍ سٲنِس اتھ ثقافتس منٛز چھُ یِم مجالس برگزار کرنہِ یِمن مناسبتن پٮ۪ٹھ تہٕ محافل برگزار کرنہِ ولادت ائمہ اطہار علیہم السلام یا ولادت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، تاکہ یِمن مجالسن تہٕ یِمن محافلن منٛز کرو أسۍ ذکر یِمن عظیم شخصیاتن ہُنٛد، یِم پرزناووکھ، یِہنٛز معرفت کرو حٲصِل۔ تہٕ یِم عظیم شخصیات یِم از طرفِ خداوند متعال بشریت کہِ ہدایت خٲطرٕ سوزنہٕ آے، یِہنٛدِس نقشِ قدمس پٮ۪ٹھ کرو کوٗشش پکنٕچ۔ تہٕ سعی و تلاش چھِ پرٛٮ۪تھ أکِس مجلس برگزار کرن وٲلِس، مجلس منٛز شرکت کرن وٲلِس یِہے آسان کہِ یہِ سٲنۍ شرکت اگرچہِ از لحاظ معنوی چھِ تِمنٕے ائمہ اطہارن سۭتۍ یا اہل بیتن سۭتۍ یا خود پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ کرٕنۍ۔ دوٚیمٮ۪ن منٛز یہِ کہِ یہِ اسہِ ذمہٕ دٲری چھِ یِہنٛدِ طرفہٕ آمٕژ ترٛاونہٕ، تتھ کرو أسۍ یاد دہٲنی، تذکر کرو، پنُن پانس ہٮ۪مو حساب کہِ آیا أسۍ چھا تِم ذمہٕ دٲری نکھٕ والان کِنہٕ نہ۔ چونکہ وجود پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، اتھ چھِ دۄیہِ طریٖقہٕ أسۍ ہٮ۪کو اتھ نظر کٔرِتھ۔ اکھ گوٚو یہِ کہِ خود پیغمبر صلی اللہ علیہ وآلہ وسلم، یِم خداوند متعالن سوٗزۍ پنٕنۍ رسالت ہٮ۪تھ، پنُن دیٖن ہٮ۪تھ، تِم آے یور، تِمو کوٚر تتھ دیٖنس تبلیغ۔ تہٕ تتھ زمانس منٛز ییٖژاہ سۄ وٲنٛس تِمن خداوند متعالن دِژمٕژ ٲس، شب و روز محنت مشقت کٔرٕکھ تہٕ یہِ دیٖن واتنووُکھ انسانس تام۔ أسۍ کرو أمِس شخصہٕ سٕنٛز ذِکِر، أمۍ سٕنٛز فضیلت ونو، أمۍ سُنٛد مقام ونو، أمۍ سٕنٛدۍ صفات ونو۔ یہِ چھُ اکھ یِمن مجلسن ہُنٛد موضوع۔ بیٛاکھ موضوع چھُ نہ، أسۍ بحیثیت پیروکار پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یِم تا حدی زانان چھِ کہِ وجود اقدس پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کیٛاہ چھُ، یِم کۄس تھٔز شخصیت چھِ، یہِ کۄس ذات اقدس چھِ۔ اما اسہِ کیٛاہ ذمہٕ دٲری چھِ نسبت بہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، یا نسبت بہ بعثت پیغمبر اکرم صلی اللہ علیہ وسلم۔ اسہِ أزکِس زمانس منٛز ییٚلہِ یوٗتاہ کال گوٚو ہجرت کٔرمٕتِس، 1444ہِم ؤری چھُ، 1444 ؤرین کھالو بیٚیہِ 13 ؤری، یِم گٔے 1457 ؤری، ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم مبعوث سپٕدۍ رسالتس پٮ۪ٹھ، تہٕ یِمو لٲج یہِ رسالت واتناوٕنۍ، یہِ تبلیغ دین کرُن۔ تہٕ أسۍ آیہِ آز 15ہمہِ سینچری ہٕنٛدۍ نفر تٔمِس نفرٕ سٕنٛز یاد کرنہٕ، یُس آز برونٛٹھ اسہِ 1450 ؤری گُزریومُت اوسمُت چھُ۔ اسہِ کیٛاہ چھُ کرُن؟ اسہِ کیٛاہ چھُ کرُن؟ اسہِ چھا بوزُن فضیلت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، زندگی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم؟ وۄنۍ اگر بوزو، پتہٕ کیٛاہ فٲیدٕ یی اسہِ؟ أسۍ حض بوزو امہِ دۄہ مجالسن منٛز، کتابن منٛز پرو، پتہٕ کیٛاہ فٲیدٕ یی اسہِ؟ آیا یہِ داستانِ زندگی پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھا مثلِ داستان یِتھ کٔنۍ أسۍ مختلف لُکن ہٕنٛز پران چھِ، کِنہٕ نہ، یہِ داستان چھِ کانٛہہ تِمو نِش کینٛہہ مختلف؟ تہٕ ییٚمہِ چیٖزٕ سۭتۍ، أمِس شخصہٕ سٕنٛز زندگی پرنہٕ سۭتۍ گژھِ اسہِ پانس منٛز کینٛہہ اثر، یا مثلاً اسہِ یی کانٛہہ تیُتھ اکھ یُس اسہِ بدلایہِ۔ تہٕ یہِ چیٖز چھُ تشخیٖص دیُن اسہِ، یہِ چیٖز چھُ تشخیٖص دیُن اسہِ۔ چوٗنٛکہِ پیغمبر آو سوزنہٕ، یہِ چھِ اکھ حقیٖقت، اکھ تاریٖخٕچ اکھ مسلماتو منٛز، کہِ مکہٕ کِس أکِس شہرس منٛز ہسا زاو گۄڈنِکہِ عام الفیل اکھ نفر در خاندانِ عبدالمطلب۔ تٔمۍ سٕنٛدِس خاندانس منٛز زاو اکھ نفر، ییٚمِس مٲلِس ناو اوس عبداللہ، پانس تھووہس ناو محمد صلی اللہ علیہ وآلہ وسلم۔ یہِ ہسا زاو تہٕ یہِ روٗد پکان پکان، تہٕ ییٚلہِ یہِ 40 وُہر ووت، أمۍ ہسا ووٚن، "بہٕ چھُس وۄنۍ خۄداے سٕنٛدِ طرفہٕ تۄہہِ پٮ۪ٹھ آمُت رسوٗل۔" یہِ کہانی چھِ اَسہِ پٔرمٕژ تہِ تہٕ بوٗزمٕژ تہِ۔ أمۍ رسوٗلن ہسا پکنوو برونٛٹھ کُن، أمۍ کوٚر پنٕنۍ زندگی منٛز واریاہ چیٖز، تہٕ أسۍ چھِ آز وۄنۍ یہِ داستان پھِران، تہٕ اَسہِ چھُ آز وۄنۍ تشخیٖص دیُن، اَسہِ کیٛاہ چھُ کرُن، اَسہِ کتھ چیٖزس کیٛاہ چھُ اَمہِ منٛز رٹُن۔ تاریٖخن لیٚچھ، خۄداوندِ مُتعالن تہِ فرموو، یہِ گوٚو اَسہِ ثٲبت کہِ یہِ نفر اوس۔ گاہے ووٚنُن، یہِ چھُ تۄہہِ خٲطرٕ اسوہ، گاہے ووٚنُن، یہِ چھُ خلقِ عظیٖم، گاہے ووٚنُن، یہِ چھُ رحمتاً للعالمین۔ مختلف چیٖزو سۭتۍ ووٚنُن، مختلف چیٖز کٔرِنۍ، تہٕ یہِ تہِ گوٚو اَسہِ ثٲبت۔ اما أسۍ وٕنکیٚس یِم ییٚتنَس بِہِتھ چھِ تہٕ درُست دُنیاہَس منٛز أسۍ ییٚتنَس مناوان چھِ روزِ وصالِ رسولِ اکرم صلی اللہ علیہ وآلہ وسلم تہٕ مختلف طریٖقو چھِ اظہارِ عقیدت کران، اَسہِ کیٛاہ چھُ کرُن؟ آیا کٲفی چھا بوزو، کِنہٕ یتھ بوزُن چھُ وسیلہٕ، اتھ چھُ مقصد بدل؟ خۄداوندِ متعال چھُ قرآنس منٛز بارہا فرماوان، خۄدایس مانُنٕے یوت کرِ نہٕ کفایت کینٛہہ۔ مثلاً، خۄدا ہسا چھُ، گوٚو چھُ۔ وۄنۍ أسۍ ہسا پرو کلمہ شہادت، اشہد ان لا الہ، پتہٕ کیٛاہ گژھِ؟ اَسہِ ہسا پوٚر یہِ، پتہٕ کیٛاہ گژھِ؟ اَسہِ ہسا کوٚر یہِ اقرار کہِ خۄدا چھُ، مگر وۄنۍ خۄدا آسُن تہٕ خۄدا نہ آسُن، اتھ منٛز کیٛاہ فرق پیٚیہِ؟ اَسہِ کوٚر ہُریمان اضافہٕ، اَسہِ پوٚر کلمہ شہادت نبوت پیغمبر اکرم صلی اللہ علیہ وسلم۔ ہُہ پوٚر، وۄنۍ کیٛاہ گژھِ؟ آیا ییٚتہِ چھا دُنیاہَس منٛز سٲری لسان بسان تِم یِم یہِ کلمہٕ پران چھِ؟ نہ، اکثریت چھنہٕ پران کِہیٖنۍ۔ تہٕ وۄنۍ تِمن تہٕ اَسہِ کیٛاہ فرق چھِ؟ تہٕ خودِ خۄداوندِ متعال ییٚلہِ أمِس عظیٖم اِنسان سٕنٛز ذِکر کران چھُ، یہِ چھا یُتُے یوت تھاوان ؤنِتھ کہِ تُہۍ کٔرِو أمۍ سٕنٛز ذِکر تہٕ تُہۍ گٔژھِو رستگار؟ نہ، بلکہِ اکہِ لٹہِ چھُ لیکھان ایمان أنِو۔ گوٚو، ایمان أنِو کٔمِس پٮ۪ٹھ؟ رسوٗلس پٮ۪ٹھ۔ گوٚو، اقرار کٔرِو، یہِ چھُ پیغمبر۔ اشہد ان محمدا عبدہ و رسولہ۔ کوٚروٕ تۄہہِ اقرار۔ گوٚو، وۄنۍ کیٛاہ چھُ کرُن؟ تۄہہِ کوٚروٕ اقرار، اشہد ان لا الہ الا اللہ، بیٚیہِ اشہد ان محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ کوٚروٕ تۄہہِ اقرار، وۄنۍ کیٛاہ چھُ کرُن؟ سۭتۍ چھُ لیکھان، اطیعوا اللہ و اطیعوا الرسول۔ ژھوٚرُے لگہِ نہٕ یہِ کِہیٖنۍ، بلکہِ چھو تۄہہِ اطاعت امِچ کرٕنۍ۔ یہِ اطاعت چھو تۄہہِ، یعنی یہِ تہِ پیغمبر صلی اللہ علیہ وآلہ وسلم فرمایہِ، تۄہہِ چھُو من و عن تٔتھۍ پٮ۪ٹھ عمل، تتھ چھِ ونان اطاعت۔ نہ أڑِس پٮ۪ٹھ کرٕ بہٕ، أڑِس پٮ۪ٹھ کرٕ نہٕ، اتھ چھِ ونان نافرمٲنی۔ ہو، قرآنس منٛز چھُ کُنہِ جایہِ لیکھِتھ اطاعت کٔرِو، کُنہِ جایہِ چھُ لیکھِتھ اتباع کٔرِو۔ یہِ فرمایہِ رسول اکرم صلی اللہ علیہ وآلہ وسلم، سُہ کٔرِو تُہۍ قبوٗل، تتھ پٮ۪ٹھ کٔرِو عمل۔ یپٲرۍ پکہِ پیغمبر اکرم صلی اللہ علیہ وسلم، تمے وتہِ پٔکِو۔ تہٕ تُہنٛدِ خٲطرٕ چھُنہٕ امہِ وغٲر نسخہٕ کٕہٕنۍ۔ یعنی تۄہہِ اگر سۄ زندگی کرٕنۍ چھو، یۄس زندگی تۄہہِ خداوند متعالن ؤنمٕژ چھو، سۄ چھو تۄہہِ فقط تہٕ فقط اطاعت رسول اکرم صلی اللہ علیہ وآلہ۔ گوٚو، قرآنسٕے منٛز چھُ کہ اگر تُہۍ اطاعت کٔرِو رسولس، یُس اکھا اطاعت کرِ رسولس، تٔمۍ کٔر اطاعت خدایس۔ اتنس گٔے وۄنۍ زٕ چیٖز۔ اکھ گوٚو یہِ کہِ اسہِ چھُ زانُن یہِ کہِ خدا تہٕ رسول خدا کیٛاہ چھُ ونان، تِم کتھ چھِ اسہِ ونان اطاعت کٔرِو۔ پتہٕ یہِ زون، تمہِ پتہٕ چھُ اتھ پٮ۪ٹھ عمل کرُن۔ تہٕ نۄم مجلس چھِ اکھ پہلو برابر پوٗرٕ کران۔ سُہ کُس پہلو چھُ؟ لُکن منٛز چھُ یِوان وننہٕ کہِ پیغمبرن کیٛاہ فرموو، تۄہہِ کتھ چھو اطاعت کرٕنۍ۔ وۄنۍ یُس سُہ دوٚیِم چھُ، أسۍ چھا کران یا نہ چھا کران، سُہ چھُ اَسہِ پانس پانے وٕچھُن کہِ أسۍ چھا پٔزۍ پٲٹھۍ اطاعت رسولس منٛز کِنہٕ نہ، اطاعت رسولس منٛز چھِنہٕ کِہیٖنۍ۔ کینٛہہ کلمہٕ کرو ییٚتنس عرض۔ پیغمبر کیٛازِ آو؟ ہو، اگر نہٕ یہِ گژھِ ہا کینٛہہ، اَسہِ چھُنہ وۄنۍ اطاعت وٕچھُن، اَسہِ کَتھ منٛز چھِ اطاعت کَرٕنۍ۔ خوب، یہِ پیغمبر آو، یہِ ووٚنا خۄدایَن یہِ آوٕے یوت کِنہٕ نہ، أمۍ سٕنٛدِ یِنُک مقصد تہِ ووٚن؟ کیٛاہ ووٚنُن؟ جمعہ چھُنہ پَران؟ جمعہ چھُنہ تُہۍ پَران؟ سورہ جمعہ چھُنہ پَران؟ تَتھ منٛز چھُ اَکھ مقصد یہِ بیان کران۔ یعنی، مےٚ ہسا سوٗز یہِ رسوٗل، یہِ ہسا کوٚر مےٚ مبعوث، یہِ چھُ تۄہے منٛز اکھ نفرا اکھ۔ ہو، أمۍ سا تھٲو مےٚ کٲم۔ کٲم کیٛاہ تھٲومَس؟ وَيُزَكِّيهِمْ وَيُعَلِّمُهُمُ الْكِتَابَ وَالْ۔ چٲنۍ کٲم چھِ یِم سبق پرناوٕنۍ، یِمن تزکیہ کرُن، یِمن یہِ پتہ ٲس نہٕ گۄڈٕ برونٛٹھ، ٲسۍ جٲہِل وٲہِل، یِم چھِ وۄنۍ ٹھیٖک بناوٕنۍ۔ گوٚو یہِ اکھ، یعنی تعلیٖم و تربیت و تزکیہ نفس کمن ہٕنٛز کٲم چھِ؟ رسول۔ آیا یہِ سبق ووتا اسہِ نِش کہِ پیغمبر صلی اللہ علیہ وآلہ وسلمن چھُ یہِ فرمومُت، تزکیہ نفس کٔرِو، کِتھ کٔنۍ کٔرِو، پنُن پان کِتھ کٔنۍ چھُ آلوٗدٕ کرُن، پنُن پان کِتھ کٔنۍ چھُ پاک کرُن؟ یہِ چھا پیغمبرن ووٚنمُت کِنہٕ یہِ چھُ قرآنٕے یوت وَنان؟ نہ، أسۍ چھِ بیٚیہِ پران تاریخ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ تتھ منٛز چھِ أسۍ وٕچھان تِم افراد یِم نہٕ کِہیٖنۍ ٲسۍ، تِم آے خدمت رسول اکرم صلی اللہ علیہ وآلہ وسلم، اتھ مکتبس منٛز بیٖٹھۍ، پیغمبرن پرنٲے، پیغمبرن کوٚرُکھ تزکیہ، تِم بنے بہتریٖن فرد۔ تہٕ یہِ سلسلہٕ روٗد جٲری، یہِ گوٚو نہٕ أکِس جایہِ بنٛد، اکھ تہِ بنیو، بیٛاکھ تہِ بنیو، بیٛاکھ تہِ بنیو، پتہٕ بنے افواجا، پتہٕ بنے فوج در۔ گوٚو کیٛاہ تام چھُ ییٚمہِ سۭتۍ أمۍ یِم ٹھیٖک کٔرۍ۔ لقد ارسلنا رسلنا بالبینات وانزلنا معهم، ہاں، پٲغمبر آے وۄنۍ ژھانٛڈنہِ۔ پٲغمبر کٔمۍ ووٚنوٕ؟ تۄہہِ کٔمۍ ووٚنوٕ پٲغمبر گژھِ آسُن؟ آغہٕ صٲبن کِنہٕ مولوی صٲبن؟ کٔمۍ ووٚن؟ کتھا کٔرۍتو۔ قرآنن ووٚنوٕ تۄہہِ پیغمبر؟ کِنہٕ پیغمبرن ووٚنوٕ یہِ چھُ قرآن؟ ہاں؟ برادری کٔرۍزیو فٲصلہٕ گۄڈٕ۔ بالآخرے پیغمبر آسُن ووٚنوٕ تۄہہِ عقلہِ۔ پیغمبر گژھِ آسُن۔ یہِ پیغمبر کُس چھُ، کیُتھ چھُ، کیازِ آو، یہِ ووٚن قرآنس منٛز آو، یہِ کیُتھ چھُ، کیٛاہ چھُ۔ خوب، اسہِ سوٗزۍ پیغمبر، کٔمۍ سوٗزۍ؟ خۄدایَن۔ کیازِ سوٗزِن؟ کیٛاہ ہٮ۪تھ سوٗزِن؟ بینات ہٮ۪تھ سوٗزِن، روشن دلیل ہٮ۪تھ سوٗزِن، کتاب ہٮ۪تھ سوٗزِن۔ خوب، یُس یہِ پیغمبر، أمۍ سُنٛد أسۍ آز دۄہ مناوان چھِ، روزِ وفات پیغمبر سُنٛد أسۍ مناوان، یہِ آو کتاب ہٮ۪تھ، بیٚیہِ آو اکھ نظام ہٮ۪تھ۔ خوب، یہِ آو، آیا یہِ چھا پٔزۍ پٲٹھۍ دُنیاہَس منٛز محقق گوٚمُت کِنہٕ یہِ چھِ کَتھٕے یٲژ؟ اگر کَتھٕے یٲژ چھِ، خوب بوزون، یِتھ کٔنۍ أسۍ باقٕے کَتھٕ بوزان، بوزو، بوٗز تہٕ ؤتھۍ تہٕ درٛاے۔ یہِ چھا گوٚمُت؟ گوٚمُت چھُ۔ پیغمبر آے، تِمو اَنہِ پننہِ دیٖنہٕ خٲطرٕ روشن دلیٖل۔ تِمن ییٚلہِ کٲنٛسہِ ووٚن، "تُہۍ کیٛاہ ہٮ۪تھ آیِو؟" تِمو دِژ بہتریٖن دلیٖل۔ تِم دلیٖل آسہٕ سارنٕے فِکرِ تہِ تران، تِم آسہٕ سٲنِس فطرتس سۭتۍ واٹھ تھاوان، تِم ٲسۍ بڑٕ اصل سانہِ عقلہِ فِکرِ تران۔ بیٚیہِ اوٚنُکھ اکھ پروگراما، اکھ تھیوریا، اکھ کِتابہِ منٛز۔ یہِ کِتاب ٲس انجیل تہِ، زبور تہِ، تورات تہِ، یِم کِتابہٕ خۄداوندِ مُتعالن سوزٕ کہِ یہِ، امہِ کِتابہِ منٛز کیٛاہ چھُ؟ اتھ منٛز چھُ اکھ نظام۔ یہِ نظام کوٚرا کٲنٛسہِ دُنیاہس منٛز رٲیِج؟ کوٚرُکھ۔ یہِ تہِ کوٚرُکھ۔ اتھ نظامس منٛز ییٚمہِ ساتہٕ یہِ نظام امہِ کِتابہِ ہٕنٛزِ تھیوری سۭتۍ قٲیِم گوٚو تہٕ پٮ۪ٹھٕ کنہِ راسس پٮ۪ٹھ رسوٗل اوسُس، یہِ نظام اوس نظامِ خۄدا۔ کرُن کیٛاہ اوس اتھ نظامس منٛز؟ یزکیہم و یعلمہم الکتاب والحکمہ۔ یِم ٲسۍ اتھ منٛز پرناوان، یِم ٲسۍ اتھ منٛز تزکیہ کران، امہِ خٲطرٕ آو یہِ نظام۔ خوب، یِم تزکیہ کٔرِتھ، یِم پرنٲیِتھ، یِم کیٛاہ ٲسۍ بناوٕنۍ؟ انسان۔ یہِ 124,000 پیغمبر، امہِ منٛز یِم اولو العزم، یِمو یہِ نظام بنوو، شریعت اوٚن، ٲخٕر کیٛاہ اوس کرُن؟ بناوُن انسان۔ آیا انسان بنُن گژھِ بند گژھُن کِنہٕ یہِ گژھِ جٲری روزُن؟ یہِ گژھِ روزُن۔ آیا انسانس چھنا پرٛٮ۪تھ ساتہٕ ہدایتٕچ ضرورت؟ چھس۔ لذا گژھِ اسہِ ہدایت روزٕنۍ پرٛٮ۪تھ ساتہٕ۔ پیغمبر مۄکلے، دوٚپُکھ، نسا وۄنۍ نسا یی نہٕ پیغمبر یور کِہیٖنۍ۔ نظام گژھِ روزُن کِنہٕ نہ؟ روزُن گژھِ، اگر انسان بناوُن چھُ۔ یہِ نظام کم پکناوُن، یِم نظام کم چلاوٕنۍ، یِم نظام کم رٹن پننِس نکھس پٮ۪ٹھ تہٕ پتہٕ تھاون سُہ کارخانہٕ انسانن ہُنٛد جٲری۔ یِم بناون تِم، یِمو أمِس پٮ۪ٹھ ایمان اوٚن۔ یِہنٛز اطاعت کیٛاہ چھِ؟ یہِ نظام قٲیِم تھاوُن، چاہے لۄکچہِ لیولہِ پٮ۪ٹھ، چاہے بجہِ لیولہِ۔ یہِ چھُ اکھ مرحلہٕ یِمن اطاعت۔ خوب، اتھ نظامس منٛز کِتھ کٔنۍ چھُ؟ خوب، یہِ چھُ بیٛاکھ بحث۔ یہِ نظام کِتھ کٔنۍ چھُ، اتھ کم چھِ پنٕنۍ طور طریٖقہٕ، کِتھ کٔنۍ چھُ، یِمن چھُ سُہ سورُے سمجھُن، یِمن چھُ سُہ سورُے فِکرِ پانس تارُن، پتہٕ چھُکھ یہِ عملاوُن، پتہٕ چھُکھ یہِ عملاوُن۔ اگر یِم یہِ کرن، امیُک مطلب گوٚو یِم چھِ اطاعت کران امہِ نظام کِس حٲکمس۔ اگر نہٕ یِم کرن، یِم چھِ نافرمٲنی کران أمِس نظام کِس حٲکمس۔ یہِ کٲم چھِ اَسہِ کرٕنۍ، یہِ کٲم چھِ اَسہِ کرٕنۍ۔ گوٚو اطیعوا اللہ و اطیعوا الرسول۔ اگر أسۍ رسول سٕنٛز اطاعت کرو، اَسہِ کٔر خۄداے سٕنٛز اطاعت۔ اگر أسۍ رسول سٕنٛز اطاعت کرو نہٕ، پتہٕ دپو أسۍ چھِ کران خۄداے سٕنٛز اطاعت، نہ، سُہ چھُنہٕ صحیح کِہیٖنۍ، چوٗنٛکہِ خۄدایی چھُ ونان أمۍ سٕنٛز اطاعت کٔرِو۔ مختلف چیٖزن منٛز، مختلف چیٖز چھِ تِم یِم أسۍ ہٮ۪کو عمل تِمن پٮ۪ٹھ کٔرِتھ تہٕ یِم یِن اطاعتِ رسوٗلس۔ کینٛہہ چیٖز چھِ واریاہ عامیانہٕ، یعنی تیٖتیٛاہ عامیانہٕ کہِ اَسہِ چھِ تِم پانس تہِ پتہ تِم کیٛاہ چھِ۔ مثلاً احکام یِم خۄداوندِ مُتعالن سانہِ خٲطرٕ بذریعہ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم أنۍ، تِمن پٮ۪ٹھ چھِ عمل کرٕنۍ۔ وٲجبات چھِ انجام دِنۍ، محرمات چھِ ترک کرٕنۍ۔ اگر کانٛہہ یہِ کرِ، أمۍ کٔر اطاعت رسول خدایس، أمۍ کٔر اطاعت رسول خدایس۔ خوب، یِم وٲجبات تہٕ محرمات، یِم تہِ چھِکھ اسہِ ؤنۍمٕتۍ۔ اگر نہٕ کٲنٛسہِ پتہ چھِ، گرِ تُلزیو توضیح المسائل، تتھ پٮ۪ٹھ چھُو لیکھِتھ کم چیٖز پزن اسہِ کرٕنۍ، کم چیٖز پزن نہٕ کرٕنۍ۔ آ، وۄنۍ چھُ اکھ چیٖز، سُہ کیٛاہ چھُ؟ آیا یِم محرمات تہٕ یِم وٲجبات، اسہِ چھا تِمے انجام دِنۍ یِم أکِس نفرس سۭتۍ مرتبط آسن، تہٕ تِم محرمات تہٕ تِم وٲجبات چھِ ترٛاوٕنۍ یِم اجتماعس سۭتۍ آسن؟ یہِ چھُ اکھ بحث۔ مثلاً، أسۍ تُلو توضیح المسائل، تَتہِ چھُ وَنان نٮ۪ماز پٔرِو، أسۍ چھِ سٲری نٮ۪ماز پَران، یہِ چھُ وٲجِب عمل، اَتھ چَلہِ نہٕ کِہیٖنۍ۔ مثلاً، چوٗنٛکہِ بہٕ چھُس پانہٕ، مثلاً، بہٕ چھُس دعویٰ کران، مےٚ ہسا چھُ ایمان اوٚنمُت رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلمس پٮ۪ٹھ، مےٚ چھُ ایمان اوٚنمُت خۄداوندِ مُتعالس پٮ۪ٹھ، رسوٗلِ خۄدایَن چھُ امر فرمومُت کینٛہہ چیٖز کرٕنۍ، کینٛہہ چیٖز نہٕ کرٕنۍ۔ تہٕ بحیثیت بہٕ مومِن، بہٕ چھُس یِم چیٖز کران۔ مےٚ چھُکھ ووٚنمُت نٮ۪ماز پَر، بہٕ چھُس نٮ۪ماز پَران۔ مےٚ چھُکھ ووٚنمُت شراب چھُ حرام، بہٕ چھُس نہٕ شراب چٮ۪وان۔ مےٚ چھُکھ ووٚنمُت یِم گٔے گۄناہ تہٕ یِمو چیٖزو سۭتۍ میلنَے ثواب۔ بہٕ چھُس کوٗشِش کران گۄناہ گژھٕ بہٕ ترٛاوٕنۍ تہٕ ثواب کامہِ گژھٕ بہٕ انجام دیُن۔ کوٗشِش چھُس کران یَتھ ژٔرۍ ژٔرۍ ثواب آسَن، توکُن توکُن گژھٕ۔ بہٕ چھُس پانہٕ، أسۍ چھِ سٲری یِتھی وٕنکیٚس، اَتھ منٛز چھُنہٕ کانٛہہ غلط چیٖزا کینٛہہ، أسۍ چھِ پانہٕ۔ یِم گٔے تِم وٲجِبات تہٕ محرمات یِم اَسہِ فردن فردن چھِ۔ وۄنۍ یَتھ اجتماعس منٛز أسۍ روزان چھِ، تَتھ اجتماعس نسبت یِم محرمات تہٕ وٲجِبات چھِ، أسۍ چھا تِم عملاوان کِنہٕ نہٕ؟ آیا پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز اطاعت چھا أتھۍ امرس کرٕنۍ کہِ سُہ ونہِ، "ژٕ پر نماز"، مثلاً، ہو، "ژٕ کر فلٲنۍ کٲم، ژٕ مہٕ کر فلٲنۍ کٲم"، مگر یتھ ماحولس منٛز ژٕ روزان چھُکھ، یُس ژےٚ أنٛدۍ پٔکۍ ماحولا بنوومُت چھُے، اتھ نسبت چھے نہٕ ژےٚ کانٛہہ ذمہٕ دٲریا کِہیٖنۍ۔ تہٕ مُمکِن چھُ ژےٚ فردس خٲطرٕ آسہِ کینٛہہ جان، مگر اجتماعس خٲطرٕ آسہِ سُہ مُضِر۔ تہٕ ژےٚ چھے نہٕ سۄ کٲم انجام دِنۍ کینٛہہ۔ بہٕ وَنہٕ ہا، میانہِ خٲطرٕ چھُ جان، مےٚ کیٛاہ بیٚیِس سۭتۍ؟ میانہِ خٲطرٕ اگر ٹھیٖک چھُ، مےٚ کیٛاہ بیٚیِس سۭتۍ؟ مثلاً، عامیانہٕ مثال دِمو، زیادٕ تھزٕ مثال دِمو نہٕ کینٛہہ۔ پردٕ کرُن، حجاب کرُن، مردس تہِ تہٕ زنان، دۄشوٕنی چھُ حجاب کرُن۔ یہِ چھا مےٚ، چوٗنٛکہِ مےٚ چھُ حجاب کرُن، ہو، مےٚ چھُ حجاب کرُن، بہٕ چھُس دَپان بہٕ ہسا کرٕ حجاب پنٕنۍ پٲٹھۍ، مرد کرِ مردٕ سٕنٛدۍ پٲٹھۍ، زنان کرِ زنانہِ ہٕنٛدۍ پٲٹھۍ۔ اجتماع گژھِ ہا پردٕ کرُن کِنہٕ نہ، اتھ متعلق چھنہٕ مےٚ کانٛہہ ڈیوٹیا کِہیٖنۍ۔ یعنی یتھ معاشرس منٛز بہٕ روزان چھُس، تتہِ چھا حجابُک کانٛہہ رُجحانا کِنہٕ ہے مےٚ کیٛاہ باقین سۭتۍ، یہِ گٔے پٔرسنل لایف، اسہِ کیٛاہ باقین سۭتۍ؟ خوب، اگر نہٕ ژےٚ چھی یُس یہِ اجتمٲعی گۄناہ گژھان، ژےٚ چھی گُمان ژٕ بچکھ امہِ سۭتۍ یا ژےٚ میلنَے پننٮ۪ن ثواب۔ فرد کیٛازِ چھُ تیار کرُن؟ اسہِ کیٛازِ چھُ فرد تیار کرُن؟ یہِ چھا فرد امہِ خٲطرٕ تیار کرُن، یہِ روزِ پانہٕ فرد؟ نہ، یہِ فرد چھُ تیار کرُن تاکہِ یہِ لگہِ اجتماعس بکار۔ أمِس جان فردٕ سٕنٛدِس سۭتۍ بناوو أسۍ جان اجتماع، مثلِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ پیغمبر چھُ تربیت یافتہ از خدا، تتھ چھُنہٕ شک کِہیٖنۍ، مگر یُس أسۍ زندگی ظٲہری رسول اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛز چھِ وٕچھان، أسۍ چھِ وٕچھان 40 ؤرین چھُ پیغمبر پانس پٮ۪ٹھ کٲم کران۔ چھا؟ 40 وٕہٕرۍ چھُ مبعوث سپدان رسالتس۔ 13 ؤرین چھُ أکِس أکِس نفرس تربیت کران، أکِس أکِس نفرس چھُ رٹان، دۄن دۄن نفرن چھُ رٹان، ترٛٮ۪ن ترٛٮ۪ن نفرن چھُ، یِمن چھُ تربیت کران۔ یِم چھِ تٔمِس لگان پگاہ بکار کتہِ؟ مدیٖنس منٛز۔ ییٚلہِ أمِس معاشرٕ بناوُن چھُ، یِم چھِ سُہ معاشرٕ وجوٗدس منٛز انان۔ یہِ تہِ آسیو تۄہہِ بوٗزمُت، قبل از انقلاب یِم کۄم گٔمٕتۍ آسن، یِمو زیارت کٔرمٕژ آسہِ، خدا کٔرِنۍ اَسہِ سارنٕے 14 معصومن ہٕنٛز زیارت نصیب۔ قۄمس منٛز چھُ حرم ضریح حضرت معصومہ سلام اللہ علیہا۔ یہِ چھُ ضریح، پتہٕ چھُ اتہِ پکُن یِتھ کٔنۍ، یوکُن چھُ اکھ جاے اکھ، مٲنۍ تو قبلہٕ تھٲیتو یہِ، یوکُن چھُ اکھ جاے اکھ، تتہِ نس چھِ پران نٮ۪ماز۔ بعضی چھِ پران زیارتٕچ زٕ رکعت نٮ۪ماز، بعضی چھِ کانٛہہ زٕ رکعت نٮ۪ماز پران۔ دپان، ؤری وادن ہسا اوس اتہِ نس اکھ جوانہ یِوان، سُہ اوس زیارت حضرت معصومہ سلام اللہ علیہا انجام دِوان، پتہٕ اوس اتہِ نس أکِس خاص وقتس بیہان اتھ جایہِ۔ مفٲتی ٲس اتھ کتہِ آسان، قرآن اوس، دعا اوس پران، اذکار اوس پران، نماز اوس پران أکِس خاص وقتس۔ مثلاً أمۍ اوس تھوٚومُت وقت مثلاً 12 ٹُو 1، مثلاً۔ یہِ اوس اتھ 12 بجہِ یِوان اور، 1 بجہِ تام روزان پنٕنۍ کامہِ ہن، 1 بجہِ وۄتھان تہٕ نیران، ٹایم مۄکلیو، اوس نیران کران پنٕنۍ کٲم۔ یہِ ہسا اوس تیوٗتاہ یِوان ریگولر اتھ جایہِ، سارنٕے آو یہِ نظرن منٛز، یہِ جوان چھُ کُس تہٕ کیٛاہ چھُ کران۔ سمپل یِمے دعا اوس پران، یِمے نماز اوس پران۔ ییٚلہِ پتہٕ وقت گُزریو، ییٚلہِ انقلابُک اعلان گوٚو، یہِ جوان اوس سُے روح اللہ۔ یُس یہِ جوان لُکھ ٲسۍ وٕچھان، یہِ چھُ أتھۍ جایہِ یِوان، أتھۍ جایہِ بیٚہوان، أتھۍ خاص ٹایمس منٛز اَتہِ عبادت کران، اَتہِ قرآن پران، اَتہِ دعا پران۔ ییٚلہِ أمۍ فریاد دیُت فیضیَس منٛز، دوٚپُکھ، "یہِ زانوُن أسۍ۔" دوٚپُکھ، "کَتہِ؟" دوٚپُکھ، "یہِ اوس أسۍ ؤری وادن وٕچھان ہُتھ حرمس منٛز۔" تِمن ؤری وادن کٔر أمۍ پانس پٮ۪ٹھ کٲم۔ تِمن ؤری وادن کٔرٕن پانس پٮ۪ٹھ کٲم۔ پنُن پان بنووُن کمہِ خٲطرٕ؟ اکہِ بجہِ کامہِ خٲطرٕ۔ درٛاو فیلڈس منٛز، بنیو امام روح اللہ خمینی۔ اوٚتام اوس یہِ اکھ نفر درٛاو، أمۍ ییٚلہِ یہِ پنُن پان باسیوس، مےٚ ہیوٚت پنُن پان، گوم آمادٕ، وۄنۍ چھُم نہٕ پننہِ خٲطرٕ ژھانٛڈُن کِہیٖنۍ۔ سۭتۍ سۭتۍ کٔرِن شٲگِردٕ تربیت۔ اَمہِ پتہٕ تُلُن بوٚڑ اکھ قدم اکھ، پانس روٚٹُن نہٕ کِہیٖنۍ، مُلک بچووُن، مُلک بنووُن، پانہٕ چھُس نہٕ کِہیٖنۍ۔ کیٛازِ؟ یہِ اوس نہٕ اَمہِ خٲطرٕ درٛامُت۔ یِتھی نفر چھِ سماج بناوان۔ تہٕ اطاعت رسول چھِ یہِ کہِ تۄہہِ چھُو فردی وٲجبات تہٕ محرماتن پٮ۪ٹھ تیٖژ عمل کرٕنۍ کہِ تۄہہِ گژھِ نفس گژھُن اَنٛد ہٮ۪تھ ختم۔ یعنی تُہۍ گٔژھِو نہٕ کُنہِ جایہِ چاہت کرٕنۍ، مےٚ گژھِ یہِ۔ پتہٕ ییٚلہِ بہٕ اتھ مقامس پٮ۪ٹھ ووتُس، مےٚ چھُنہٕ وۄنۍ بِہُن کہِ وۄنۍ میلہِ مےٚ جنت، نہ۔ امہِ پتہٕ چھُ مےٚ وۄتھُن اجتماعس منٛز، چوٗنٛکہِ اگر مےٚ تربیت کٔرمٕژ چھکھ، اگر مےٚ تربیت لٔبمٕژ چھِ، بہٕ لگہٕ وٕنکیٚس برونٛٹھ کنہِ۔ یُس نہٕ تربیت یافتہٕ آسہِ، سُہ لگہِ نہٕ برونٛٹھ کنہِ، سُہ چھُ خرٲبی کران، سُہ چھُ خرٲبی کران۔ فرمانِ خدا چھُ اتقوا اللہ، تقوی کٔرِو اختیار۔ پیغمبر صلی اللہ علیہ وآلہ وسلم تہِ امچی فرمٲیش کران، اتقوا اللہ۔ امیر المومنین علیہ الصلوۃ والسلام تہِ ونان، اتقوا اللہ۔ خوب، اتھ نیرِ کیٛاہ؟ وۄنۍ کوٚر اسہِ تقوی، نیرِ کیٛاہ؟ اسہِ کیٛاہ چھُ کرُن؟ خوب، ژٕ کر أکِس وقتس پانہٕ، یِتھ کٔنۍ امام موسیٰ بن جعفر علیہ السلام فرماوان کہِ پننِس وقتس کٔرِو تُہۍ تقسیٖم۔ خوب، عبادتن خٲطرٕ تھٲیِو اکھ وقتا، یِم 24 گٲنٛٹہٕ کٔرِو تُہۍ تقسیٖم۔ یہِ عبادتن خٲطرٕ گژھِ اکھ مخصوٗص وقت اکھ۔ یِم عبادت چھو تۄہہِ روح بناوان۔ پیغمبر صلی اللہ علیہ وآلہ وسلمس متعلق وٕچھِو تُہۍ، یُس معصوٗم چھُ، ییٚمِس نہٕ گۄناہ چھُ کِہیٖنۍ، ساروی کھۄتہٕ عٲبِد، زٲہِد، پرہیزگار نفر چھُ یِہوٚے۔ أمِس چھُ خۄدا وَنان، ژےٚ چھُے مےٚ دیُتمُت سورُے، چانہِ خٲطرٕ چھُ بنومُت مےٚ سورُے، مگر یہِ چھُ ماہ رمضانس پٔتمٮ۪ن 10 دۄہن بستر تھاوان ؤٹِتھ، نَنے زٔمیٖنہِ پٮ۪ٹھ بیٚہوان، کران عبادت، بیٚیہِ کران سجدٕ، بیٚیہِ آسان ودان۔ ییٚلہِ سرِ اطہر تھوٚد تُلان، زٔمیٖن میٚژ چھِ آسان گٔمٕژ رب۔ ہو، یہِ چھُ، چوٗنٛکہِ أمِس چھِ شناخت خۄداے سٕنٛز ژٔر، یہِ چھُنہٕ ہنٛگتہٕ منٛگہٕ یِم کامہِ کران، أمِس چھِ پتہ یی چھُ ضروٗری، اِنسانس چھُ یی ضروٗری۔ اگر أکِس لحظس أمۍ اِنسانن اَمہِ اطاعت منٛز غفلت کٔر، یہِ مۄکلیو۔ أمِس چھُ یورٕ بیٛاکھ ژوٗر پیاران، سُہ دِیَس تھپھ۔ یہِ اطاعت چھِ أمِس ضروٗری کرٕنۍ۔ ییٚمہِ ساتہٕ أمۍ یہِ مون، پتہٕ دوٚپُن، بہٕ ہسا بنیوس وۄنۍ مُتقی، بہٕ ہسا بنیوس پرہیزگار، بہٕ ہسا بنیوس تہذیٖب شُدہ، بہٕ بنیوس تربیت یافتہ، بس وۄنۍ چھَنہٕ مےٚ کٲم کِہیٖنۍ۔ بہٕ رَٹہٕ وۄنۍ مثلاً یِتھ کٔنۍ بہٕ کُنہِ جایہِ کُٹھا وُٹھا کانٛہہ، کُنہِ جایہِ مسجدہ وسجدہ، وۄنۍ اگر بہٕ لُکن منٛز وسہٕ، بہٕ گژھٕ آلوٗدٕ۔ یِم چھِ سٲری آلوٗدٕ، بہٕ تہِ گژھٕ آلوٗدٕ۔ خۄداے چھُ أمۍ سٕنٛز عبادت أمِس بُتھِس لایان، مےٚ کتہِ اوس ییٚمہِ خٲطرٕ ژٕ بنوومُت؟ ژٕ کر نظر پننِس اسوہ حسنس۔ تٔمۍ ییٚلہِ یِہے عبادت کٔر، یِہے محنت تہٕ مشقت کٔر، تمہِ پتہٕ ووٚتھ کوٚت؟ معاشرس منٛز۔ دوٚپُن، بہٕ لگہٕ ییٚتہِ، چوٗنٛکہِ مےٚ چھَنہٕ اَتہِ لالچا کٕہٕنۍ۔ بہٕ ہٮ۪کہٕ ییٚتہِ نَس ؤتھِتھ، بہٕ رَٹہٕ یہِ جاے، بہٕ پَکناوٕ یہِ، بہٕ بَناوٕ یہِ اَکھ کارخانہ، ییٚتہِ نَس مےٚ ہی نفر پَتہٕ تربیت گژھن۔ تہٕ مقصد تہِ چھُ أکِس مُتقی و پرہیزگار بننَس یِہوٚے کہِ یہِ کَرِ پَتہٕ اجتمٲعی محرمات، اجتمٲعی وٲجبات دِیہِ یہِ انجام۔ یُس یہِ وَنہِ، بہٕ بَنیوس، وۄنۍ چھَنہٕ مےٚ ضوٚرَتھ کِہیٖنۍ، یُتھ ہیوٗ جہنمی چھُنہٕ کٕہٕنۍ۔ کیازِ؟ یہِ چھُ سورُے کران پانس تام محدوٗد۔ ییٚمہِ ساتہٕ أسۍ یِم آیہِ پران چھِ کہِ مقصدِ رسولِ خدا صلی اللہ علیہ وآلہ وسلم یا انبیاء کرام یِم آمٕتۍ چھِ علیہم السلام، یِم چھِ آمٕتۍ اکھ معاشرٕ بناونہِ، اکھ سوسایٹی بناونہِ، یۄس متقین تہٕ پرہیزگار نفرن ہٕنٛز آسہِ، یتھ منٛز مؤمن تہٕ مؤمنات، متقی تہٕ پرہیزگار آسن۔ یِم یتھ جایہِ آسن، یِمن آسہِ مدِ نظر خدا، خدایس وغٲر آسٮ۪کھ نہٕ کٕہٕنۍ۔ ییٚلہِ یِمن خدا مدِ نظر آسہِ، یِم کرن کٲم کٔمِس خٲطرٕ؟ خدایس۔ ییٚلہِ یِم خدایس خٲطرٕ کٲم کرن، خدایس چھنہٕ مٲدی کامٮ۪ن ہٕنٛز ضروٗرت کِہیٖنۍ۔ در واقع یِم چھِ اطاعتِ خدا کران، یِم چھِ خدمت کران خلق اللہس، یِم چھِ خدمت کران کتھ؟ خداے سٕنٛدٮ۪ن مخلوٗقن۔ یِم چھِ اکھ أکِس مدد کران، یِم چھِ اکھ أکِس سۭتۍ روزان، اکھ أکۍ سٕنٛدٮ۪ن مُشکِلن بکار یِوان۔ یِم چھِ بناوان مِل جُل کے اکھ بہتریٖن معاشرٕ انسانس۔ وۄنۍ اگر اَسہِ ایمان اوٚن رسوٗلس پٮ۪ٹھ، وۄنۍ اگر اَسہِ ایمان اوٚن خدایس پٮ۪ٹھ، مگر یہِ معاشرٕ ہیوٚک نہٕ بنٲیِتھ کِہیٖنۍ، سٲنِس اطاعتس منٛز چھُ کھوٹ، یا چھِ اَسہِ شناختس منٛز پرابلم کینٛہہ۔ ہُہ خداے چھُنہٕ اَسہِ نِش رٹان یہِ کینٛہہ کہِ یِتھ کٔنۍ میٲنۍ حبیٖبن تیوٗتاہ بہتریٖن انسان بنٲے، تُہۍ تہِ بنٲیِو۔ نہ، خداے چھُ دپان، لا یکلف اللہ نفسا الا، تۄہہِ چھو یِژٕے ہٮ۪کتھ، پننُے گرٕ بنٲیِو۔ مگر ییٚلہِ تُہۍ پنُن گرٕ بنٲیِو، تۄہہِ پیٚیو ذہنس منٛز اکھ کہِ یہِ گرٕ چھُ أکِس محلس منٛز، یہِ محلہٕ چھُ أکِس علاقس منٛز۔ اگر بہٕ پنُن گرٕ صحیح و سٲلِم تھاوَن، میون محلہٕ آسہِ نہٕ صحیح و سٲلِم، میون گرٕ صحیح سٲلِم روزِ نہٕ۔ یہِ تُلہِ پتہٕ بیٛاکھ قدم۔ کانٛہہ معاشرٕ آسہِ یُس وَنہِ، بہٕ ہسا چھُس مُسلمان، بہٕ ہسا چھُس ایمان اوٚنمُت رسول اکرم صلی اللہ علیہ وآلہ وسلمس پتہٕ، پتہٕ یہِ پیغمبر فرمایس تہِ آسہِ نہٕ کران کِہیٖنۍ۔ خوب، یِم چھِنہٕ اطاعت کران۔ چونکہ قرآنس منٛز چھُ یہِ اَسہِ یِوان وننہٕ، تُہۍ ہسا آیِو بناونہٕ عبادت کرنہٕ خٲطرٕ۔ تُہنٛدِ زندگی ہُنٛد مقصد کیٛاہ چھُ؟ عبادت کرٕنۍ۔ عبادت یعنی تۄہہِ چھُو 24 گٲنٛٹن روزُن در حالِ عبادت۔ تُہۍ ہیٚکِو نہٕ کانٛہہ لحظہٕ تہِ ترٛٲیِتھ ییٚلہِ تُہۍ عبادت کٔرِو۔ تُہۍ کۄس تہِ کٲم کٔرِو، یہِ گژھِ آسٕنۍ عبادت۔ پروردگارا، یہِ کُس ہایہِ مےٚ کِتھ کٔنۍ چھِ پرٛٮ۪تھ زندگی ہُنٛد پرٛٮ۪تھ کانٛہہ کٲم عبادت؟ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ژھوٚرُے امام مہٕ بنٲیوُن، پتہٕ پتہٕ پٔکِوُس۔ تُہۍ ؤنِو کٲنٛسہِ چھُ امام، پتہٕ پتہٕ پٔکِوُس نہٕ کِہیٖنۍ، یہِ چھُ ناوُک امام، کامہِ ہُنٛد چھُنہٕ یہِ کِہیٖنۍ۔ تُہۍ تھٲیوُن امامِ جماعت اکھ، سُہ چھُ رکوع کران، تُہۍ چھِوس سجدٕ کران۔ سُہ چھُ قیام کران، تُہۍ چھِوس رکوع کران۔ یہِ چھُ امام، مگر کُس امام؟ ییٚمِس نہٕ پتہٕ پتہٕ چھُ کٕہٕنۍ۔ یہِ کتھ، یہِ آسُن نہٕ آسُن چھِ، یہِ چھِ کتھ۔ امام چھُ تیٚلہِ، ییٚلہِ یہِ رکوع کرِ، ماموٗم وسہِ پتہٕ۔ ییٚلہِ یہِ قیام کرِ، ماموٗم تہِ آسہِ أتھۍ سۭتۍ۔ ییٚلہِ یہِ سجدٕ کرِ، ییٚلہِ یہِ نماز شروع کرِ، یہِ تہِ کرِ، ییٚلہِ یہِ نماز ختم کرِ، یہِ تہِ کرِ۔ پیغمبر بنووُن امام، مگر پتہٕ پتہٕ چھُوس نہٕ پکان کِہیٖنۍ۔ تِم کامہِ چھُو نہٕ کران یِم تٔمۍ ؤنِو، وۄنۍ ہے تھووُن تہٕ تھووُن کَمہِ خٲطرٕ؟ یہِ چھُ رحمتاً للعالمین کمن خٲطرٕ؟ یِم أمِس اطاعت کران۔ أزِکۍ مُسلمان، أسۍ مُسلمان کۭتۍ کتھ حدس تام چھِ أسۍ نزدیٖک رسول خدا؟ کتھ حدس تام؟ آیا سون تقوی چھا ساروی کھۄتہٕ ژوٚر؟ یعنی حقیٖقتاً أسۍ چھا پٔزۍ پٲٹھۍ تقوی تِتھَے کٔنۍ اختیار کران یِتھ کٔنۍ پزِ؟ سٲنۍ کٲم چھا مثلِ جہاد؟ أسۍ چھا جہاد کران پننہِ کامہِ منٛز؟ سٲنۍ کٲم چھا ساروی کھۄتہٕ بہتریٖن؟ سٲنۍ عبادت چھا ساروی کھۄتہٕ بہتریٖن؟ سٲنۍ فکر چھا ساروی کھۄتہٕ بہتریٖن کہِ أسۍ ونو ساروی کھۄتہٕ بہتریٖن فرد یُس یتھ کائناتس منٛز چھُ، سُہ چھُ سون امام؟ اگر تُہۍ بہتریٖن فردس پتہٕ نماز پٔرِو، یُس عٲرف آسہِ، فقیٖہ آسہِ، علامہ آسہِ، ییٚلہِ تُہۍ ؤریَس دۄن ؤرین أمِس پتہٕ نماز پٔرِو، تۄہہِ لاریو أمۍ سُنٛد کینٛہہ۔ چھُنہ؟ سُہ آسہِ کانٛہہ خاص کانٛہہ چیٖزا کران، تۄہہِ تہِ دِیو سُہ وارٕ وارٕ۔ تہٕ نتیٖجتاً ییٚلہِ تُہۍ کُنہِ جایہِ نماز پٔرِو، تتہِ اگر تِم زانان آسن تٔمِس فردس، تُہۍ اگر بٔڑِس جماعتہٕ منٛز تہِ نماز پٔرِو، تۄہہِ وننو تُہۍ چھِو فلٲنۍ امامس پتہٕ آسان نماز، کیازِ تۄہہِ منٛز چھِ تِمے اثر یِوان لبنہٕ۔ خوب، رسول خدا صلی اللہ علیہ وآلہ وسلم، سون امام، سون رسول، اسہِ منٛز کُس اثر تٔمۍ سُنٛد یِوان لبنہٕ؟ عبادت تٔمۍ سٕنٛز چھا کُنہِ جایہِ؟ اطاعت خدا چھا تٔمۍ سُنٛد کُنہِ جایہِ؟ تفکر تٔمۍ سُنٛد چھا کُنہِ جایہِ؟ تٔمۍ یہِ عظیٖم لایحہ عملہ اسہِ دیُت، تتھ پٮ۪ٹھ عمل چھا کُنہِ جایہِ؟ نہ، کُنی جایہِ۔ یا ونو أسۍ اکثر جاین چھُنہٕ۔ کِتھ کٔنۍ سا چھِو تُہۍ ونان؟ چوٗنٛکہِ أسۍ چھِ سیٖرتِ پیغمبر اکرم وٕچھان، أسۍ چھِ وٕچھان یہِ رسول آو، أمِس ژھۄٹھ لگووُکھ، أمِس سوٗر لگووُکھ، أمِس ناسزا پوٚرُکھ، أمِس اہانت کٔرٕکھ، مگر أمۍ دیُت اکھ معاشرہ تشکیٖل یتھ نہٕ از تام جورٕ چھُ کُنے جایہِ۔ بہتریٖن انسان کٔرِن تربیت۔ کٔژ تانۍ آیہِ وژھٕ، پانٛژھ شےٚ آیہِ وژھٕ، أمۍ ؤنۍ تِمے یِمن جوانن، بُزرگن، تِمو کوٚر تسلیٖم أمۍ سُنٛد دیٖن۔ تِم ٲسۍ پست، تِم بنے اعلیٰ۔ أسۍ یِم مُسلمان چھِ، اَسہِ چھِ 30 سپارٕ گرن منٛز۔ اَسہِ چھِ 30 سپارٕ گرن منٛز۔ اَسہِ چھِ سُنتِ رسول خدا لیکھِتھ کِتابن منٛز۔ اما أسۍ چھا تتھ مقامس وٲتمٕتۍ؟ اَسن أسۍ ہٮ۪کوٕ دعویٰ کٔرِتھ أسۍ چھِ مُسلمان، أسۍ چھِ مطیع رسول خدا؟ اَسہِ برابر چھُنہٕ دُنیاہس منٛز، ہٮ۪کوٕ دعویٰ کٔرِتھ؟ کیازِ؟ کھۄچر کتھ منٛز چھُ؟ سیرت رسول خدایس منٛز؟ کتاب خدایس منٛز؟ اتھ اسلامس منٛز؟ کتھ منٛز؟ کھۄچر چھُ اسہِ منٛز یِم نہٕ اوکُن زانٛہہ گٔیی۔ نٮ۪مازن پانٛژن وقتن پٮ۪ٹھ کوٚر اسہِ اکتفا، أسۍ بنے جنتی۔ وۄنۍ کٔمِس چھِ چیٚٹۍ یُس باقٕے کامہِ کرِ؟ مےٚ پرنوو نیٚچوٗ، سُہ بنیو بہتریٖن، تہٕ مےٚ دوٚپ، وۄنۍ کتھ چھُ مےٚ ہمسایہِ مٔرۍتن، توتہِ تھاوس بہٕ دۄہ کھۄتہٕ دۄہ کہِ میون نیٚچوٗ چھُ ساروی کھۄتہٕ پوٚرمُت۔ اجتماعس منٛز گٔے فساد، اسہِ دوٚپ، اسہِ کیٛاہ اتھ سۭتۍ؟ أسۍ چھِنہ مرثی کران، أسۍ چھِنہ ذوالجناح کڑان، أسۍ چھِنہ، اسہِ کیٛاہ اتھ سۭتۍ؟ أسۍ چھِ یِتھۍ۔ یُس پیغمبر امر بالمعروف و نہی عن المنکر تٔمۍ سٕنٛدٮ۪ن صفاتن منٛز آسہِ، تٔمۍ سٕے پیغمبر سٕنٛدۍ پیروکار چھِ أسۍ۔ تۄہہِ چھُو یِوان وننہٕ، ییٚلہِ کُنہِ جایہِ مرثین گٔژھِو، خۄداے سٕنٛدِ پاسہٕ زنانن ؤنۍزیو گرِ، تتہِ چھُ انتظام کٔرِتھ، مردن منٛز ییٖزیو نہٕ۔ ناموٗس کُہُنٛد؟ تُہۍ چھِو تیٖتۍ بے غٲرت، تُہۍ چھِو دِوان پننٮ۪ن زنانن وۄپر مردن سۭتۍ پکنہٕ، پانہٕ چھِو بیٚہوان رسول خۄداے سٕنٛز سیٖرت بوزنہِ۔ یہِ ما چھُ کُنہِ جایہِ انجیکشن، سُہ کرو بہٕ تۄہہِ، تۄہہِ پھیرنو غٲرتٕچہِ سیلہٕ۔ یہِ ما چھُ کُنے جایہِ یہِ انجیکشن، بہٕ کٕنہٕ ہا پراپرٹی، بہٕ اَنہٕ ہا، بہٕ دِمہو سارنٕے تۄہہِ زٕ زٕ ڈوز، مگر اَنہٕ کَتہِ؟ یہِ چھُ غٲرت، یہِ چھُ، اَتھ کیٛاہ کَرو؟ نہ حظ، آغہٕ صٲبٕے ؤنِن نہ حظ، آغہٕ صٲب کیٛاہ کَرِ؟ ماجہِ چھِ تُہٕنٛزٕ، بیٚنہِ چھِ تُہٕنٛزٕ، کورِ چھِ تُہٕنٛزٕ۔ تُہۍ اگر اَتھ پٮ۪ٹھ آمادٕ گٔیِو، حسین سٕنٛدِس ناوَس پٮ۪ٹھ گٔژھِن سون ناموٗس فُتنَس پامال، نہیں کہ امام حسینس مقصدس پٮ۪ٹھ، نہ۔ امام حسینُن ناو بنووُن تۄہہِ شیلڈ، ترٲوُکھ نیٚبرٕ کنہِ یِم۔ یِمن چھُ اکھ اکہِ نظرِ وٕچھان، بیٛاکھ چھُکھ بیٚیہِ نظرِ وٕچھان، کانٛہہ چھُکھ پھیٚکہِ سۭتۍ دَکہٕ دِوان، کانٛہہ چھُکھ لَتہِ سۭتۍ دَکہٕ دِوان۔ تُہۍ چھِو یِم آمٕتۍ پیغمبر اکرمس ودنہٕ۔ وۄنۍ کم مُسلمان بنیِو تُہۍ؟ چھُنہ؟ وۄنۍ نہ حظ سختی حظ چھِ کران، نہ حظ یوٗت نہ حظ گژھِ نہٕ، بتہٕ حظ گوٚو ضایع۔ ہو، بتہٕ کھۄتہٕ بہتر چھُکھ زہر دیُن۔ اگر نہٕ تۄہہِ شعوٗر چھُو زنان پننہِ دیُن، تۄہہِ کُس چھُو ونان یِمن زنانن یور اَنُن؟ تۄہہِ کیٛاہ ووٚن؟ تُہۍ چھِو تِم اِنسان، تُہۍ چھِو دَپان یُس یہِ مجلِس کران چھُ، أمِس گژھِ سانٮ۪ن زنانن ہُنٛد غٲرت یُن۔ وۄنۍ اگر آس، پتہٕ چھُوس ٹیٖپ ژٹان۔ ہے، کرفیو لوگُن، زیادتی گٔے۔ یہِ زنان چھِنہ زنان، یہِ چھُ، چوٗنٛکہِ کرِ کیٛاہ اِنسان، أمِس ہیٚکہِ نہٕ اَتھٕ تہِ لٲگِتھ۔ أمۍ اگر اورٕ کینٛہہ کوٚر، مۄکلیو۔ أمِس اگر خاندار چھُ، سُہ ہیٚکہِ أمِس کُنہِ پٲٹھۍ سمجھٲیِتھ۔ أمِس اگر مول چھُ، سُہ ہیٚکہِ أمِس کُنہِ پٲٹھۍ سمجھٲیِتھ۔ أمِس اگر بوے چھُ، سُہ ہیٚکہِ أمِس۔ مگر یہِ عام اِنسان کیٛاہ کرِ أمِس؟ مثلاً، ییٚتہِ نَس چھُ مرد، مرد چھُ، أتھۍ منٛز درٛاے زنان، یہِ ژاے نا مردو مٔنٛزۍ۔ وۄنۍ زَن وَنہِ أمِس اَتہِ مرد کانٛہہ، یور مہٕ پَکھ۔ اَتھٕ ما ہیٚکٮ۪س لٲگِتھ؟ اگر اَتھٕ لوگنَس، آسمان پیٚیہِ زٔمیٖن۔ دَپان، أمِس چھُنا گَریُک کانٛہہ؟ دَپان، اَہَن، تٔمِس چھُنا أنٛدرٕ مرثی بوزان۔ یِم چھِ وَنان حضرت زینب سٕنٛدِس پردس۔ دُنیاہَس منٛز چھِ وٕنکیٚس بے غٲرتی ہٕنٛدۍ سبق یِوان پرناونہٕ۔ غٲرت اَنہٕ ہن مُسلمان، ییٚلہِ یِمے بے غٲرت گٔے، وۄنۍ کُس اَنہِ؟ کیٛازِ غٲرتُک درس اوس یِمن دیُتمُت رسوٗلِ خۄدا صلی اللہ علیہ وسلم۔ اوس تٔمی دیُتمُت۔ أسۍ چھِنا وٕچھان اَمہِ تربیت ییٚلہِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کران چھُ پننِس زمانس منٛز پننہِ کورِ، سۄ چھا صنفِ زنان، کوٗر چھا زنان چھِ، سۄ چھِ نموٗنہٕ بنان باقین زنانن خٲطرٕ کہِ اَسہِ کِتھ کٔنۍ پزِ۔ پیغمبر چھُنہٕ، مےٚ چھِ یِوان وٕنکیٚس وننہٕ، دپان، ژٕ کر حظ کٲم، تُہۍ کٔرِو حظ مجلِسہٕ، مگر زنانن مہٕ دِیِو تور یِنہٕ، بین لٲگِو حظ زنان۔ بہٕ چھُس وَنان، یہِ چھُنہٕ صحیح کینٛہہ، مگر کٔشیٖرِ منٛز چھُ یی صحیح۔ ییٚلہِ نہٕ مٲلِس فِکِر کورِ ہٕنٛز، ییٚلہِ نہٕ خاندارَس فِکِر خاندارنہِ ہٕنٛز، اَتھ چھُ بہتر یی، یِم بَرٕووکھ گَرِ، تھاووکھ قُلُف نیٚبرٕ کِنۍ تہٕ یِم تھاووکھ أنٛدرٕ بنٛد۔ پیغمبرن دِژ نہٕ یہِ تعلیٖم، پیغمبرن کَجہِ زنانہٕ نٮ۪بر، یِم أنٛدرٕ کَنہِ آسہٕ، تِم کَجَن نٮ۪بر اجتماعس منٛز، تِمن دِژٕن کٲم، مگر حیا، عفت، پردٕ تھوونکھ برقرار۔ نموٗنہٕ بنٲونکھ کوٗر پنٕنۍ فاطمہ۔ یۄس لُکن درس ٲس دِوان، سبق ٲسٕکھ پرناوان، حیاہُک، عفتُک سبق ٲس پرناوان۔ تۄہہِ بوٗزوٗ، مرثی ہسا چھِ آز روزِ وفات پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ اکھ جایا چھِ أکِس ہیوٚر علاقس منٛز، اتھ چھُ ناو اسکندر پوٗر۔ تُہۍ ؤتھِو تہٕ آیِو۔ تۄہہِ زن ونو بہٕ، تُہنٛدِس گامس منٛز چھِ 10 نفر چرس چٮ۪وان، تُہۍ ؤتھِوا، تُہۍ گٔژھِو تور؟ یور کیٛاہ کرنہِ آیِو؟ جنت زیننہِ۔ چھُو نا تۄہہِ یی کرُن؟ مثلاً تُہۍ ییٚمہِ علاقٕکۍ چھُو، بہٕ زن دِمو تۄہہِ تُہنٛدے علاقہٕ منٛز ہٲیِتھ، تتہِ حظ چھِ یِم یِم چیٖز گژھان۔ یہِ تُہۍ یور آیِو، تہِ ؤتھتو یِتھَے کٔنۍ۔ وۄنۍ اگر یور آیِو، ییٚتہِ بوٗزوٗ رسوٗلِ خۄدا صلی اللہ علیہ وسلم، تیٚلہِ سا ؤتھِو دستہٕ جمعی ؤتھِو تہٕ سُہ فتنہٕ کٔرِو تتہِ ختم۔ ہتہٕ حظ وۄنۍ چھا اَسہِ وۄنۍ گامس منٛز نیاے تُلناوُن؟ دوٚد تہٕ دوٚد سُلہٕ کاک سُنٛدُے، اَسہِ کیٛاہ تَتھ سۭتۍ؟ پتہٕ کیٛاہ فٲیدٕ آو یِمن مجلسن؟ بالآخر اَسہِ کیٛاہ چھُ ییٚتہِ کَرُن؟ مےٚ ووٚن گۄڈٕنیتھٕے، داستان چھَنہٕ ییٚتہِ وَنٕنۍ، نہ چھِ داستان بوزٕنۍ۔ اَسہِ چھُ وَنُن یہِ کہِ اگر وٕنکیٚس رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم اَسہِ برونٛٹھ کَنہِ یِیہِ، سُہ وَنیٛا یِم چھِ میٲنۍ اُمت کِنہٕ سُہ وَنہِ یِم چھِ تِمَے جٲہِل، یِمن خلاف مےٚ جنگ لوٚڑ؟ کَتھ منٛز چھِ أسۍ؟ پیغمبرن کوٚر تاکیٖد، صاحبِ علم تہٕ صاحبِ فکر بٔنِو، پننہِ خٲطرٕ نہٕ کینٛہہ، بلکہِ انسٲنیت خٲطرٕ بٔنِو کینٛہہ۔ أسۍ چھِ تتھ منٛز تہِ پتھ۔ وۄنۍ یہِ امر بالمعروف و نہی عن المنکر کٔرِو، چھِ تتھ منٛز تہِ پتھ۔ عبادت کٔرِو تِتھ کٔنۍ کہِ ییٚمہِ لۄکٹہِ دُنیا منٛز نیٖرِو، بٔڑِس دُنیاہس سۭتۍ گٔژھِو وصل، چھِ تتہِ تہِ پتھ۔ وۄنۍ أسۍ کران تہٕ کران کیٛاہ؟ بالآخرہ اَسہِ چھُ اَکہِ لٹہِ سمکھُن أمسٕے پیغمبر اکرم صلی اللہ علیہ وسلم۔ اَسہِ چھُ وٕچھُن أمِس بُتھ۔ یہِ کریا اَسہِ تَمہِ ساتہٕ قبوٗل کِنہٕ نہ؟ سۄ چھِ سانہِ اطاعت پٮ۪ٹھ۔ ییٖژاہ أسۍ ییٚتہِ أمِس اطاعت کرو۔ یہِ اگر تُہنٛدٮ۪ن ذہنِ مُبارکن منٛز، ذہنِ شریٖفن منٛز یہِ چھُ کہِ تُہۍ پٔرِو پانٛژھ وقت نٮ۪ماز تہٕ تُہۍ گٔژھِو جنتس، سۄ کتھا چھنہٕ کُنی جایہِ۔ اسہِ چھُ آمُت وننہٕ تہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھِ عملاً اتھ پٮ۪ٹھ کٲم کران۔ یہِ ووٚن مےٚ وُنی امہِ برونٛٹھ تہِ مجلس منٛز، عرض کوٚرُم کہِ اسہِ چھُنہٕ وُچھُن نتیٖجہٕ، اسہِ چھِ وُچھِنۍ کٲم، مےٚ کیٛاہ ذمہٕ دٲری۔ بہٕ چھُس ایمان تھاوان وجوٗدِ اقدس پیغمبر اکرم صلی اللہ علیہ وسلم، مےٚ چھِ ونان أمِس کر اطاعت، گوٚو مےٚ چھِ کرٕنۍ۔ اتھ اطاعتس نتیٖجہٕ کیٛاہ نیرِ، سۄ چھَنہٕ مےٚ ذمہٕ دٲری۔ مےٚ چھُ وَنُن، بہٕ چھُس کُنہِ پوزیشن پٮ۪ٹھ، بہٕ چھُس کانٛہہ فکر تھاوان، بہٕ چھُس علم تھاوان، مےٚ چھِ کٲم کرٕنۍ تِتھَے کٔنۍ یِتھ کٔنۍ پیغمبر خۄدا مےٚ وَنان۔ پتہٕ یہِ بدلیا سورُے نہ بدلیا سورُے، سۄ چھَنہٕ مےٚ چیٚتۍ۔ مےٚ چھُ اتھ تکامل چہِ وتہِ منٛز پتہٕ پتہٕ پکُن پیغمبر اکرم صلی اللہ علیہ وسلم۔ بہٕ ہٮ۪کن تیٚلہِ پیغمبر سمجھِتھ ییٚلہِ مےٚ منٛز کٲملیتٕکۍ کینٛہہ آثار اتھِ یِن، کینٛژھا گژھِ نا مےٚ رلُن تٔمِس سۭتۍ۔ یہِ انک لعلی خلق عظیم، یہِ ترِ تٔمِس فکرِ ییٚمِس اخلاق ٹھیٖک، یُس وُنہِ تہِ ناسزا ونان آسہِ، تٔمِس کتہِ ترِ فکرِ انک لعلی خلق عظیم؟ تٔمِس کیٛاہ أمِس کرُن؟ یُس وُنہِ گرس منٛز یہِ رٮ۪واج تھٲیِتھ آسہِ، مول آسہِ نیٚچوِس لیٚکہٕ پران، نیٚچوٗ آسہِ مٲلِس، یہِ ییٖتن، یہِ تُلتن، بِہتن پیغمبر صٲبنہِ ذٔریعس برونٛٹھ کنہِ، یہِ چھِ کتھا۔ کیازِ؟ خۄداے چھُ أمِس ونان، ییٚمِس برونٛٹھ کنہِ ژٕ آکھ، ییٚمِس ہٕنٛدِ دۄہس منٛز ژٕ آکھ، أمِس چھِ اکھ خوٗبی یہِ کہِ یہِ چھُ اخلاق کٮ۪ن اعلیٰ تریٖن درجن پٮ۪ٹھ۔ أمۍ پھِرۍ مُسلمان لُکھ پننہِ اخلاقہٕ سۭتۍ۔ أمِس گٔے دُشمن دوست بٔنِتھ پننہِ اخلاق سۭتۍ۔ أمۍ کٔر نہٕ کتھٕے۔ لُکو ییٚلہِ وُچھ، یِم پھِرۍ مُسلمان۔ دوٚپکھ، ییٚلہِ یُتھ یہِ، ییٚمِس کردار آسہِ، أمۍ سُنٛد دیٖن کیُتھ آسہِ۔ أسۍ ییٚلہِ نٮ۪بر نیرو، لُکھ چھِ مُسلمٲنی منٛز ژلان۔ اَسہِ چھُ یِوان کانٛہہ، ہے، فلٲنِس چھِ فلٲنۍ جایہِ سُہ زانُن، اہن حظ، آ، ہوج حظ، بوٚڑ حظ زوار، ژور پانٛژھ حج کٔرمٕتۍ، 8، 10 زیارتہٕ کٔرمٕژ، اربعینس تہِ دوران پرٛٮ۪تھ دۄہ۔ ہے، مگر ناسزا حظ پَران، ہے، تِم حظ لیٚکھٕ کَران۔ أمِس چھُنہٕ مقصد یہِ وَنُن، أمِس چھُ مقصد یہِ کہِ یُس ژٕ انسٹیوشن وَنان چھُکھ، یہِ چھُ بیکار انسٹیوشن۔ یُس یہِ مکتب ژٕ وَنان چھُکھ، ژٕ چھُکھ ییٚتہِ بِہِتھ وَنان، یِم چھِ تور گٔژھِتھ گژھان، تَمہِ پَتہٕ آسان تٔتی لیٚکھٕ پَران۔ فلٲنۍ ہوج حظ آو، ژور حج حظ مۄکلٲیِم، پٲنٛژمہِ چھِس تیٲری کران، مگر حق نہ حظ دیُتُن نہٕ کٲنٛسے۔ ہمسایَس تہِ کھیوٚن سورُے، یہِ کُس حج؟ یعنی یِم چھِ مُسلمانن منٛز چھِ یِمے چیٖز۔ یِم حظ چھِ حٲج تہِ، زیارت تہِ، پٔرمٕتۍ لیکھمٕتۍ تہِ، مگر ییٚلہِ حظ پوسٹن پٮ۪ٹھ ٲسۍ، تَمہِ دۄہ حظ ٲسۍ وَنان، ییٚتہِ مہٕ کٔرِو کَتھ کینٛہہ، ییٚتہِ چھِ بوزان، ییٚتہِ چھِ کَن۔ یہِ مہٕ ؤنِو ییٚتہِ، بیٚیہِ ٲسۍ کران رٲفضہ کٔرۍ کٔرۍ کَتھ۔ وۄنۍ حظ اورٕ چھٔکِکھ، دوٚپُکھ، تُہۍ لٔگِو نہٕ وۄنۍ کُنے، تۄہہِ یہِ اوس تہِ روٚٹوس۔ بس حظ بِہِتھ مسجدِ منٛز، بنے مُتولی تہِ مسجدِ، زِٹھۍ تہِ مسجدِ، وۄنۍ حظ چھِنہٕ اَسہِ بنان کَتھٕے کَرٕنۍ۔ ہو، ییٚمہِ ساتہٕ کُنہِ جایہِ پٮ۪ٹھ اوس، رُشوت کھے کھے تھووُن نہٕ کِہیٖنۍ، وۄنۍ چھُ اَسہِ دیٖن وَنان۔ ہو، وَنی نہ دیٖن، ژٕ تہِ چھُکھ أمۍ سُے۔ ژےٚ اگر دیٖن آسی، ژٕ یی ہا نہٕ چانہِ مسجدِ منٛز۔ أمِس ٲس پتہ اتہِ کیٛاہ دٔلیٖل چھُ۔ اتہِ ییٚلہِ گۄڈٕنِکسٕے صفس ژےٚ یی چھُ، یہِ چھُ دپان میٲنۍ جاے تہِ نیٖرِس۔ أسۍ بنے نہٕ دیٖندار امہِ طریٖقہٕ کہِ سٲنِس معاشرس منٛز کھۄژِ بے دیٖن روزُن۔ أسۍ چھِنہٕ تِم دیٖندار، بلکہِ سانٮ۪ن معاشرن منٛز چھِ محفوٗظ بے دیٖن۔ بیٚیہِ چھِ تِم بے دیٖنی کران، علناً چھِ کران، محفوٗظ چھِ۔ تِمن چھِ أسی شیلٹر دِوان۔ ہتہٕ حظ، وۄنۍ کتہِ چھُ ییٚتہِ نظامِ جمہوٗریہ اسلٲمی ایران تہٕ وۄنۍ بناوو أسۍ ییٚتہِ؟ ہو چھُنہٕ، ژٕ چھُکھ نا پانہٕ مُسلمان؟ ژٕ اگر وٕچھان چھُکھ، مےٚ چھُ یتھ معاشرس منٛز زٕ گرٕ، ژور گرٕ تِم کار انجام دِوان یِم غٲر شرعی، اخلٲقی تہٕ انسٲنی چھِ، ژٕ کِتھ کٔنۍ چھُکھ أمِس سۭتۍ رٲبطہٕ برقرار تھاوان؟ ژٕ ژھُن تَس سوشل بایکاٹ کٔرِتھ، کار کر تہٕ ختم۔ چون جمہوٗریہ اسلامیہ گوٚو یی۔ ژےٚ چھُے نہٕ زیادٕ کرُن کِہیٖنۍ۔ نہ حظ، ییٖتِس کالس ژٕ شراب چٮ۪کھ، ییٖتِس کالس ژٕ چرس چٮ۪کھ، ییٖتِس کالس ژٕ لُکن ہُنٛد حق کھٮ۪کھ، بہٕ نہ حظ چھُس نہٕ ژےٚ سۭتۍ کینٛہہ۔ ژٕ پتہٕ امام حسین ناو نذر و نیاز کر تہٕ یا خبر کیٛاہ کر تہٕ بہٕ نہ حظ یِمے نہٕ اور کِہیٖنۍ۔ مۄکلیو تنازٕ۔ ییٚلہِ تٔمِس سۭتۍ رٮ۪تس کھنٛڈس، 2 رٮ۪تن، 3 رٮ۪تن سوشل بایکاٹ گژھِ، ژوٗرمہِ ریٚتہِ سونٛچہِ سُہ تہِ مےٚ کیٛاہ چھُ کرُن۔ یا چھُس محلہٕ ترٛاوُن تہٕ نیرُن، تُہۍ گٔیِو آزاد، یا چھُس واپس پھیرُن، بنُن تۄہہِ ہیوٗ، تۄہہِ میلوٕ بٔڑ اکھ فتح اکھ، تُہنٛزِ اکھ تبلیغس میٖج اہمیت، تۄہہِ کٔرٕو یٲری پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس دیٖنس بیٚیہِ خدایس۔ خوب، تُہۍ بٔنِو جنتی۔ ہا، وۄنۍ کُس حظ کرِ یہِ کہِ؟ تۄہہِ چھو حظ پتہ، اسہِ چھُ محلس منٛز زٕ ژور گرٕ، حظ تیوٗتاہ شراب چٮ۪وان، تیوٗتاہ شراب چٮ۪وان۔ گوٚو ٹھیٖک، اسہِ حظ بوٗز راتھ اوسوٕ تۄہہِ نِش آمُت دَژھِ پوٗژھ کرنہِ۔ اہن یار، مےٚ کتہِ چھَم پتہ؟ بہٕ زانہٕ نہٕ، آمُت ما آسہِ؟ نہ، نہ، پزِ نہٕ، یِم چھِ کریکٹر کران خراب، یِمن گژھِ نہٕ نزدیٖک یُن دِنہٕ کِہیٖنۍ۔ أتھۍ منٛز آو محرم تہٕ پوٗنٛژِم شیٚیِم محرم، دعوت حظ اوس فلٲنۍ جایہِ، أمۍ سٕنٛدۍ شرٲبۍ سٕنٛدۍ گرِ۔ تہٕ تمام مصلین، تمام متقین، یِم حظ ٲسۍ سٲری دوان توٗرۍ۔ یِمن حظ ونیو، تۄہے ونیو اوترٕ ہُمِس، یہِ آیو ژےٚ سۭتۍ ہینڈ شیک کرنہِ، دوٚپتھس، أمِس گژھِ نہٕ پانس کُن جاے دِنۍ کِہیٖنۍ۔ یا کٲنٛسہِ چھُ حق کھیوٚمُت، ژٕ کِتھ کٔنۍ چھُکھ تٔمِس سُنٛد گژھان، ییٚمۍ کٲنٛسہِ حق چھُ کھیوٚمُت؟ أمۍ کوٚر امام حسینُن یاد، ژٕ کتھ اوسُکھ برونٛٹھ کُن دوران؟ دپان، ہا، کیٛاہ چھُکھ کران؟ یہِ چھُنہ نیاز امام حسین، یہِ چھُ نیاز امام حسین۔ یِم چھِ، خوب، یہِ کُس چھُ؟ یہِ چھُ سُہ نیاز کران، یہِ چھُ تٔمۍ سُنٛد نیاز کران یُس عقلہِ خلاف چھُ۔ ییٚلہِ سید الشہداء درٛاو، تٔمۍ ووٚن یی، دوٚپُن، بہٕ چھُس تٔمِس خلاف شمشیر تُلان یُس کیٛاہ چھُ کران؟ شراب چٮ۪وان چھُ۔ تہٕ اکھ شراب چٮ۪نہٕ وول چھُ نذرِ سید الشہداء کران۔ پتہٕ چھُ یِوان واز پرنہٕ، فلٲنۍ جایہِ بخُش نہ امام حسینن شرٲبِس۔ ہے، یِم کیٛاہ وَنان؟ او بندے خدا، تٔمۍ شرٲبۍ ہا کوٚر توبہٕ، تٔمۍ نہ کٔر دُبارٕ لب تر پتہٕ کِہیٖنۍ۔ نہ یہِ نفر یُس پرٛٮ۪تھ ؤریہِ شراب تہِ چیٚیہِ، پرٛٮ۪تھ ؤریہِ حق تہِ کھیٚیہِ، پرٛٮ۪تھ ؤریہِ غلط کامہِ تہِ کرِ، پرٛٮ۪تھ ؤریہِ نذرِ نیاز تہِ کرِ۔ أمۍ چھُ بنوومُت، أمِس چھُ محلس منٛز روزنہٕ خٲطرٕ اکھ دلیٖل ضروٗرت۔ مےٚ گژھن نہٕ محلہٕ منٛز کڑٕنۍ۔ سۭتۍ اکھ گژھٕ بہٕ اتھ محلس منٛز روزُن، مومنن ہٕنٛدِس بظٲہِر محلس منٛز، تاکہِ یِہُنٛد یہِ، یِم چھِ مومن، مےٚ تہِ میلہِ اعتبار۔ دوٚیِم، یہِ بہٕ خلاف شریعت تہٕ خلاف انسٲنیت کران چھُس، تہِ تہِ گژھِ روزُن کران۔ تہٕ مےٚ گژھن دفاع یِمے مومن کرٕنۍ۔ تَمہِ خٲطرٕ چھُنہٕ بہتر کِہیٖنۍ، امام حسین ناو کٔرۍتو نذر، سٲری دَوان نذر کھیٚنۍ۔ پگاہ اگر أمِس خلاف کانٛہہ وَنہِ، دَپُس، "ہے، کیٛاہ چھُکھ کران؟ دۄہ ؤریَس منٛز ژور نذر کران امام حسین۔" یعنی انسٹیٹیوشن گوٚو بیکار۔ امام حسینن ہیوٚک نہٕ یہِ انسان بدلٲیِتھ، ییٚلہِ نہٕ یہِ بدلووُن تہٕ انسٲنیت کپٲرۍ بدلایہِ؟ ییٚلہِ نہٕ یہِ بدلووُن تہٕ تُہۍ کیٛاہ ونان کربلا گوٚو، تُہۍ کیٛاہ ونان امام حسینن اوٚن انقلاب، تُہۍ کیٛاہ ونان امام حسین چھُ امام انسٲنیت، تُہۍ کیٛاہ ونان؟ یہِ کیٛاہ تھیوری چھُ ونان؟ ہمسایہِ اوس، ییٚلہِ یہِ ہیوٚک نہٕ بدلٲیِتھ، یہِ کیٛازِ بدلوو؟ تُہۍ کیٛاہ پرٛٮ۪تھ جایہِ روڈ کران بنٛد، مجلس کران، فقط آسان دٔنٛدرٕ ونان، دلیٖل ونان تٔمۍ سٕنٛز کہِ ییٚمۍ سٕنٛدِس ناوس استعمال کران چھُ اکھ غٲر شرعی نفر۔ تہٕ تُہۍ چھِو تِمن سۭتۍ رٲبطہٕ تہِ تھاوان اصل پٲٹھۍ۔ یِہوٚے سید الشہداء فرماوان خطبہ مناس منٛز، یتھ زمانس منٛز یُس یہِ اسلام غریب گوٚو، یِم یزید ہیوٗ نفر، یِم معاویہ ابن ابی سفیان ہی نفر اسہِ ہیٚتِن نٲزِل گژھٕنۍ، اَمِکۍ چھِ اسباب۔ یِم چھِنہٕ ہنٛگہٕ تہٕ منٛگہٕ گژھان نٲزِل۔ اکھ سبب چھُ یہِ کہِ تۄہہِ وٕچھِو دیٖنس لُرٕ پار گژھان، مگر تۄہہِ گوٚو نہٕ دُکھ تہِ دِلس منٛز۔ تۄہہِ وٕچھِو حد و حدوٗد خۄداے سٕنٛدۍ پھٕٹران، مگر تۄہہِ ژوٚٹوٕ نہٕ رِشتہٕ کٲنٛسہِ سۭتۍ، تۄہہِ ژٔٹوٕ نہٕ دوستی کٲنٛسہِ سۭتۍ۔ تۄہہِ وٕچھوکھ تِم لُکھ یِم علناً دیٖنس خلاف کران چھِ، یِم علناً سیرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس خلاف کران چھِ، تِم ٲسۍ در حالانکہ تِم ٲسۍ تُہنٛدۍ رشتہٕ دار، تِم ٲسۍ تُہنٛدۍ دوست، مگر تۄہہِ کھوٚتوٕ نہٕ دُرک تہِ۔ کُنہِ ساتہٕ ییٚمہِ ساتہٕ سمکھِو، تھوڑا کٔرِو زِ، "ژٕ کیٛاہ کران؟" نہ، بلکہِ قربان لٔگۍووکھ۔ یہِ بنیو سبب، دیٖن گوٚو غریٖب۔ یہِ بنیو سبب، سید الشہداء سُنٛد سر کھولُکھ نیزس۔ یہِ بنیو سبب۔ لۄکٹہِ لۄکٕٹۍ چیٖز، یہِ چھُنہٕ بوٚڑ بوٚڑ چیٖز کینٛہہ۔ تُہۍ چھِو مومِن، تۄہہِ یِیو نہٕ کانٛہہ سُدھارنہٕ یور، کٲنٛسہِ چھَنہٕ چِٹھۍ۔ سٲری چھِنہٕ مےٚ ہی دیوانہٕ کینٛہہ۔ ییٖژ چھَنہٕ فِکرا۔ وٕنکیٚس وٕچھان دَپان، یَتھ، اگر یہِ زٔمیٖن کنال چھُ زٕ کنال، یِم گژھن آسٕنۍ بٔرِتھ۔ بہٕ پَرٕ واز، تُہۍ گٔژھِو بوزٕنۍ، کار ختم۔ پتہٕ محرم نامحرم یِکوَٹہٕ گٔژھتن، تُہۍ 40مہِ مۄنجہِ گوٗلۍ کھیٚیتو، چھُنہ؟ تُہۍ پھمبہٕ مِٹھایہِ کٔرتو، تُہۍ ہُہ سایکل وول پکنٲوتون ٹِن ٹِن کران، کہِ تُہنٛدِس شعوٗرس چھُ یوٗت کُلُف لوٚگمُت، تۄہہِ چھو نہٕ پتہٕے عیٖز دۄہ کیٛاہ چھِ کران تہٕ شہادتُک دۄہ۔ یوٗت چھُ شعوٗر وۄنۍ مۄکلیومُت۔ بیٚیہِ چھُو پتہٕ فوٹوگراف تُلان، پتہٕ چھُو کھالان سوشل میٖڈیا۔ امہِ پتہٕ کُس واز پرنہٕ تۄہہِ؟ اتہِ ما یی، اتھ کرِ نہٕ امام حسین تہِ۔ کم سے کم چھِ اسہِ پتہ کہِ اگر أسۍ ییٚتہِ مناوو ولادتِ پیغمبر اکرم صلی اللہ، یہِ چھِ خوشی۔ ییٚتہِ پٮ۪ٹھ اوٚتام لٔگِن مۄنجہِ گٔرۍ سٲرسٕے، کٕہٕنۍ پرابلم چھَنہٕ۔ مِٹھایہِ وٲلۍ کٕنن مِٹھٲے، ٹاس وٲلۍ پھاٹوٕنۍ، کینٛہہ تہِ کٔرِن، کٕہٕنۍ پرابلم چھَنہٕ۔ کیٛازِ؟ میٖلاد چھُ، خوشی چھِ۔ وۄنۍ ییٚمہِ دۄہ آسہِ 39ہِم، 40ہِم وفات، امہِ دۄہ کیٛاہ چھُ کرُن؟ ہا، وَلہٕ حظ، یِمن تہِ حظ پکان روزی روٹی۔ ییٚمہِ دۄہ ژےٚ مول مری، تَمہِ دۄہ لٲگۍ زِ نیٚبرٕ کنہِ مۄنجہِ گوٚر، بہٕ تہِ وٕچھِ ہا مردا کرے ناو۔ أمِس پکہِ روزی روٹی، اتھ کۄس پرابلم چھِ؟ ژےٚ ییٚلہِ رشتہٕ دار یِنَے فاتحس، یہِ تہِ کمایہِ رۄپیہِ 10، اتھ کیٛاہ چھُ؟ حلال چھُنہ، حرام ما چھُ؟ ژٕ اگر ہمساے چھان وٕچھان اسان، ژٕ چھُکھ تٔمِس پتہٕ ترٛیٚیمِس نفرس اَتھِ شیٚچھ سوزان، "آ، ییٚمہِ دۄہ ژےٚ مول مری، تَمہِ دۄہ تارے فِکرِ۔ مےٚ مۄیو مول، ژٕ کیٛازِ اوسُکھ اسان؟" تہٕ مطلب، مےٚ ہا ژوٚل اسُن نیٖرِتھ، غلط ہا گوٚو۔ سید الشہداء سٕنٛدۍ دۄہ، پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم دۄہ، ییٚمہِ دۄہ آسمان و زمیٖن ودان، شیٖشہِ آسان پھمب مِٹھٲے کھٮ۪وان۔ یہِ گوٚو کیٛاہ؟ وۄنۍ کُس شعوٗر اَنہِ اِنسان؟ چھَنہ بہتر یہِ مجلسے بنٛد کَرٕنۍ؟ یہِ چھِنہ بدنٲمی گژھان؟ بہتر چھُ گرِ بیٚہن، ییٚمِس گرِ کینٛہہ یوٗٹیوٗبا پوٗٹیوٗبا رَٹہِ، کٲنٛسہِ ہُنٛد نوحہ پوحہ بوزِ، تٔتی چھُ بیٚہوان أنٛدرٕ کَنہِ، نٮ۪بر نیروٕے نہٕ۔ بِلاخرے أسۍ اگر آز درٛاے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم سُنٛد دۄہ مناونہِ، اَسہِ چھُ نیٚبرِمٮ۪ن ہاوُن أسۍ چھِ پیروکارِ رسول اکرم صلی اللہ علیہ وآلہ وسلم۔ اَسہِ چھُ ہاوُن اَتھ۔ ہے نہ حظ، وۄنۍ کیٛاہ کرو؟ ہُہ تہِ نہ حظ، یہِ تہِ نہ حظ، یہِ تہِ نہ حظ۔ اوترٕ اوسُس أکِس جایہِ، تُہنٛدسٕے علاقس منٛز۔ بہٕ اوسُس واز پران، لُکھ ٲسۍ مےٚ بوزان۔ یِتھَے کٔنۍ اوس کوچا اکھ، تَپٲرۍ ٲس مرد زنان کُنُے۔ بہٕ اوسُس اکھ نظر تِمن کران، اکھ نظر نوٚمن کران۔ یہِ چھُ اکھ المیہ، یہِ چھَنہٕ اطاعت رسول کینٛہہ۔ تُہۍ چھِو یِوان، خۄدا تھٲینو یور یُن قبوٗل، خۄدا تھٲینو یہِ عزادٲری قبوٗل، مگر یہِ چھو تۄہہِ عملاً ہاوٕنۍ۔ تۄہہِ چھو یہِ ہاوٕنۍ، دُنیاہَس چھو ہاوٕنۍ، اَسہِ چھُ آز تہِ پیغمبر زِندٕ، اَسہِ چھُ آز تہِ سید الشہداء زِندٕ، اَسہِ چھِ تِم امام۔ أسۍ یوٚت گژھو تَمہِ کِس ناوَس پٮ۪ٹھ، أسۍ چھِ تِم ویلیوٗز، تِم اقتدار مدِ نظر تھاوان، أسۍ دِمو ہَٹیُک خوٗن، تِمن دِمو نہٕ پامال گژھنہٕ۔ یہِ چھُ تۄہہِ ہاوُن، اگر نہٕ ہووُ، کار چھُو خراب۔ اگر نہٕ ہووُ کار، یہِ چھُ ضروٗری۔ أسۍ آے پیغمبر سُنٛد ییٚتنَس دۄہ مناونہِ، پیغمبرن کیٛاہ اوٚن اَسہِ؟ اسلام۔ اسلامن کیٛاہ ووٚن؟ حجاب۔ اگر پیغمبر سٕنٛدِ دۄہ، پیغمبر سٕنٛدِ مجلس منٛز، پیغمبر سٕنٛدۍ عزادار بے حجاب آسن، یہِ کُس خراج عقیدت گوٚو؟ مےٚ چھُ واریاہ لٹہِ ووٚنمُت، حالانکہ یہِ نیٖزیو نہٕ پانس کُن کینٛہہ، بہٕ چھُس ونان یِتھے کٔنۍ۔ شعوٗر، اسلام گژھِ شعوٗر اَنُن۔ اگر نہٕ شعوٗر اَنُن، یہِ لگہِ نہٕ کُنے۔ تۄہہِ چھُو یُن مجلس منٛز۔ یہِ مجلس چھِ مجلس عزا۔ تُہُنٛد ڈریس تہِ گژھِ آسُن تیُتھُے۔ بہٕ وَنہٕ نہٕ سٲری لٲگِو کرٛہُن، نہ۔ مجلس منٛز چھُ یُن۔ یہِ مجلس چھِ مجلس عزادٲری۔ مجلس خوشی تہٕ شٲدی چھَنہٕ کینٛہہ۔ ییٚتہِ گژھِ سانہِ شرکت سۭتۍ باسُن، نۄمن چھِ عزادٲری۔ وۄنۍ یِم تُہۍ ٹراوزر لٲگِتھ یور، وۄنۍ کیٛاہ کَرٕ بہٕ؟ چھُنہ؟ ٹراوزر کتہِ نس چھِ لاگان؟ یعنی أمۍ پیغمبرن نعوذ باللہ ہیوٚک نہٕ اَسہِ وُنہِ شعوٗر دِتھ، اَسہِ کتہِ نس چھُ یزار لاگُن، کتہِ نس چھُ اَسہِ ٹراوزر لاگُن۔ پتہٕ یُس نیٚبرِم نفر چھُ وٕچھان، سُہ چھُ یِوان، یورٕ چھےٚ نیران کھٮ۪ل، ییٚلہِ أسۍ مۄکلاوان، سُہ چھُ یِوان نظر کران، اللہ، یِم درٛایا مکتب منٛز کِنہٕ یِم درٛاے ریٖشم خانہٕ منٛز؟ کیٛازِ دِمو أسۍ بیٚیِس اوٚنٛگُج تُلنہٕ؟ مےٚ زَن توٚر نہٕ فِکرِ۔ پانہٕ تُلو، کینٛہہ چھُنہٕ مسلہٕ، أسۍ شیرو، أسۍ شیرو۔ ییٚتنَس اگر رسول خدا صلی اللہ علیہ وآلہ وسلم، سُہ گژھِ فخر اَسہِ پٮ۪ٹھ کَرُن۔ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم ییٚلہِ کُنہِ جایہِ نیران ٲسۍ، تِم ٲسۍ شیران پانَس، تَمہِ حساب یوٚت گژھُن اوسُکھ۔ لباسِ رسولِ خدا وٕچھِو، پیغمبر کِتھ کٔنۍ ٲسۍ پانس، درٛوگ لباس ٲسۍ نہٕ لاگان، سستہٕ ٲسۍ لاگان، مگر موزوٗن ٲسۍ لاگان۔ یتھ جایہِ گژھُن اوسُکھ، تمہِ حساب ٲسۍ عمامہٕ گنٛڈان۔ یتھ محفلہِ منٛز شرکت کرنہٕ، تمہِ رنگہٕ، تمہِ عنوان ٲسۍ لباس تہِ لاگان، کہِ لُکن اوس تٔمۍ سٕنٛدِ لباس سۭتۍ تران فکرِ کہِ پیغمبرس کیٛاہ حالت چھِ۔ اگر نہٕ أسۍ مجلسن منٛز رعایت کرو، تیٚلہِ کیٛاہ چھُ کرُن؟ خلاصتاً، اسہِ چھُنہٕ فقط ذکرِ پیغمبر کرُن کینٛہہ، اسہِ چھِ عمل کرٕنۍ دستوراتِ رسول اکرم صلی اللہ علیہ وسلم۔ تیٚلہِ یِمو أسۍ اتھ مصداقس منٛز، یِمو اطاعت کٔر رسولس، تِمو کٔر اطاعت خدایس۔ تہٕ یِم خدایس اطاعت کرن، تِمن خٲطرٕ چھُ جنت۔ تہٕ أسۍ آز یوٗت کال گٔژھِتھ کرون یاد پنُن محسن رحمتاً للعالمین، دٮ۪و تٔمۍ سٕنٛدِ برکتہٕ سانٮ۪ن گۄنہن بخشہِ خداے۔ دٮ۪و تٔمۍ سٕنٛدِ برکتہٕ اسہِ ہایہِ وتھ خداے۔ أمِس عظیٖم خلقت، یعنی ییٚمِس خدایَن ووٚنُن، "لولاک لما خلقت"، ژٕے چھُکھ سورُے، چانہِ بغٲر چھُنہٕ کٕہٕنۍ۔ تہٕ تٔمۍ سٕنٛز اُمت بنٲوٕن ساروِیو کھۄتہٕ بہتریٖن اُمت۔ دوٚپنکھ، یُتھ رسوٗل تۄہہِ چھُو، تِتھی گٔژھِو تُہۍ آسٕنۍ۔ تُہۍ گٔژھِو پننِس زمانس منٛز نموٗنہٕ آسٕنۍ۔ اگر نہٕ تُہۍ ٲسِو، دُنیاہس آسُن نہٕ آسُن، یہِ گٔژھِو تُہۍ بنُن۔ کوٗشِش چھِ اَسہِ کرٕنۍ، نۄم مجلس گژھن اَسہِ تیُتھُے بناوٕنۍ، یِم گژھن اَسہِ تربیت کرٕنۍ تِتھی۔ أسۍ گژھو تتہِ مِشنس پٮ۪ٹھ پکٕنۍ۔ اکھ اکھ فرد یُس یتھ مجلس منٛز چھُ، خدا کٔرِنس قبوٗل، یہِ گژھِ پٔزۍ پٲٹھۍ نموٗنہٕ بنُن مکتبے رسولِ خدا۔ سانہِ دٔسۍ گژھِ نہٕ کانٛہہ اونٛگُج تُلُن رسولِ خدایس پٮ۪ٹھ۔ سانیو کارو گوٚژھ نہٕ کانٛہہ اِہانت کرُن رسولِ اکرم صلی اللہ علیہ وسلم۔ یِتھ کٔنۍ گژھان آزٕ چھِ، سُہ چھُنہٕ، تِمن چھَنہٕ پتہٕے پیغمبر کُس، تِم چھِ مےٚ نِش بوزان پیغمبر، تِم چھِ مےٚ وٕچھان، تَمہِ پتہٕ چھِ تِم وَنان پیغمبر کیُتھ آسہِ ہا۔ تِم چھِ میانہِ سۭتۍ اِہانت کران پیغمبر، تِمن چھَنہٕ پتہ پیغمبر کُس۔ اگر تِمن وننہٕ یی، اگر تِمن ونو رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ سُہ ییٚمِس اذیت آزار ٲسۍ لُکھ دِوان، پتہٕ ییٚلہِ تِم اذیت آزار کُنہِ دۄہ دِہنس نہٕ، پتہٕ اوس تِمن دپان، "یِم کوٚت گٔے، یِم مےٚ ژھۄٹھ لایان ٲسۍ؟ یِمو کیازِ ترٛٲو پنٕنۍ کٲم؟ یِمن ٲس کٲم، یِمن ٲس ذمہٕ دٲری، یِمو کیازِ ترٛٲو؟" پتہٕ ٲسِس عرض کران، "یا رسول اللہ، تِم چھِ بٮ۪مار"، دپان ٲسۍ، "ؤلِو گژھوس خبرِ۔" ییٚمِس حاتم طائی سُنٛد فرزند ونہِ، دوٚپہس، "ژٕ کیازِ پھیوٗرُکھ مُسلمان؟" دوٚپنکھ، "تُہۍ چھِو نا وٕچھان یہِ؟ تُہۍ کٔرِو ییٚمِس کُن نظر، أمۍ سُنٛد وۄتھُن بِہُن، کلام کرُن، أمۍ سٕنٛدۍ اخلاق وٕچھِو۔ یہِ کُس انسان چھُ یُس أمِس وٕچھِ تہٕ پتہٕ کرِ نہٕ أمۍ سُنٛد دیٖن قبوٗل؟" یہِ چھُ انسان چھُ یِہوٚے۔ یُس ٲخری خطبس منٛز فرماوان چھُ پننٮ۪ن اصحابن، "میانیو اصحابو، کیُتھ رسولا اوسوٕ تۄہہِ؟ کیُتھ پیغمبرا اوس؟" اگر مسلمانو فاقہٕ دیُت، مےٚ دیُت نا تۄہہِ سۭتۍ فاقہٕ؟ اگر مصیبت آے، مےٚ آیہِ نا تُہنٛدِ کھۄتہٕ ژٔرۍ؟ اگر جنگ گٔے، بہٕ درٛاس نا تۄہہِ برونٛٹھ برونٛٹھ جنگس؟ اگر تُہۍ زخمی گٔیِو، میٲنۍ دندانہِ مبارک گٔے نا زخمی؟ اگر تۄہہِ سختی آیو، بہٕ اوسُس نا تتھ سختی تۄہہِ منٛز سۭتۍ؟ سٲری چھِ ونان، "بلا یا رسول اللہ، ژےٚ ہیوٗ رسولا وٕچھ نہٕ اَسہِ۔ سانہِ طرفہٕ ٲسۍ نہٕ جزایہِ خیر۔" کُس رسول؟ ییٚمہِ سٕنٛدِ وجوٗدٕ سۭتۍ یِمن وجوٗد میلیو۔ سُہ چھُ نیرنہٕ برونٛٹھ یِمن پنُن ہاوان، بہٕ کیُتھ اوسُس تۄہہِ۔ یعنی گویا مٲنۍتو، از دۄہ کھسہِ سُہ ییٚتنَس، وَنہِ اَسہِ، بہٕ کیُتھ اوسُس۔ أسۍ ییٚلہِ نہٕ زانو، أسۍ کیُتھ وَنو؟ تِم چھِ وَنان، "بلا یا رسول اللہ، اَسہِ اگر گُرسنگی گٔے، ژےٚ گٔنٛڈٕتھ شِکمہ مُبارکس کٔنۍ۔ أسۍ اگر ظٲلمن ہٕنٛدِس ظُلمس منٛز گرفتار گٔے، ژٕ اوسُکھ برونٛٹھ برونٛٹھ۔ أسۍ اگر خندق کھننہِ درٛاے، ژٕ درٛاکھ برونٛٹھ برونٛٹھ۔ أسۍ اگر مسجد بناونہِ درٛاے، ژٕ درٛاکھ برونٛٹھ برونٛٹھ۔ أسۍ اگر جہاد کرنہِ درٛاے، ژٕ درٛاکھ برونٛٹھ برونٛٹھ۔ اَسہِ اگر اُحدس منٛز شہیٖد گٔے، زخمی گٔے، ژٕ اوسُکھ گۄڈٕنیُک ییٚمِس کٔنۍ آے، یُس نہٕ پتھ روٗد زٕہٕنۍ۔ اَسہِ اگر کانٛہہ کٔمی ٲس، ژےٚ اوسُے دِل دَزان سانہِ خٲطرٕ۔ أسۍ اگر اتھ سفرس منٛز، انسٲنیت کِس سفرس منٛز کُنہِ جایہِ پتھ ٲسۍ، ژےٚ اوسُے دِلس غم گژھان، یہِ کیازِ روزِ پتھ؟ سانہِ خٲطرٕ اوسُکھ خۄدایس منٛگان، سانہِ خٲطرٕ اوسُکھ اوٚش ترٛاوان۔ ژےٚ ہیوٗ مہربانہ وٕچھ نہٕ کٕہٕنۍ۔ حقیٖقتاً لُکو ہٕنٛدِ ذٔریعہٕ ووت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلمس اذیت۔ پیغمبر سٕنٛدِ ذٔریعہٕ ووت نہٕ کٲنٛسہِ تہِ اذیت، کٲنٛسہِ تہِ۔ آز چھُ وفات أمۍ سٕے رسول۔ کُس رسول؟ خاتم المرسلین، سردار انبیاء، ییٚمۍ سٕنٛدِ خٲطرٕ سورُے کینٛہہ خۄدایَن کوٚر۔ ییٚمہِ ساتہٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم بٮ۪مار گٔے، پتہٕ کوٚرُن امیر المومنین علیہ الصلوۃ والسلامس آلو۔ طبقِ روایت عمارس کوٚرُن آلو۔ امیر المومنینس فرمووُن، مےٚ کِتھ کٔنۍ یِم ٲخری رسومات، تجہیز و تکفین کِتھ کٔنۍ کرن؟ یہِ ووٚنُن پننِس نٲیِبس علی مرتضیٰ علیہ السلام۔ بلالس ووٚنُن، بلال، ژٕ نیر، بانگ دِ، میٲنۍ یِم اصحاب سوٚمبراو مسجد منٛز، بہٕ نیرٕ مسجد، بہٕ کرٕ یِمن وداع۔ پیغمبر درٛاو، اکہِ طرفہٕ اوسُس امیر المومنین، بیٚیہِ طرفہٕ اوسُس عباس سُنٛد فرزند۔ حالت ٲسٕس نہٕ کینٛہہ، استاد اوس نہٕ ہٮ۪کان روٗزِتھ کینٛہہ۔ امہِ پتہٕ ووت مسجد منٛز، کوٚرُن خطاب یِمن، گویا وداع کوٚرُن۔ تمہِ پتہٕ فرمووُن، کٲنٛسہِ ہُنٛد حق ما میانہِ گردن پٮ۪ٹھ؟ کمن اصحابن؟ کُس پیغمبر؟ یہِ چھُ حٲکِم یِمن دُنیہُک تہِ تہٕ ٲخرتُک تہِ۔ کٲنٛسہِ میانیو اصحابو، کٲنٛسہِ ہٕنٛدِ کانٛہہ حق ما چھُ؟ ییٚتی وٲلِو نکھٕ، یُتھ نہٕ مےٚ گرفتار کٔرِو پگاہ روزِ محشر۔ تُہۍ وٕچھِو سیرت رسول خدا کیٛاہ چھُ۔ کٲنٛسہِ کوٚر نہٕ جُرت کلام۔ پٔتۍ کِنۍ ووت اکھ، عرض کوٚرنس، یا رسول اللہ، مےٚ۔ پیغمبرن فرمووُس، کیٛاہ؟ عرض کوٚرنس، یا رسول اللہ، اکہِ لٹہِ ٲسِو تُہۍ طائف گژھان، تُہۍ ٲسِو پننِس یتھ ناقس پٮ۪ٹھ، اوٗنٹنہِ پٮ۪ٹھ، تۄہہِ اوسوٕ عصایہِ ممشوق اتھس کٮ۪تھ، تۄہہِ تُلوٕ، ظٲہرن اوسوٕ پننہِ أمِس اوٗنٹنہِ لایُن، سُہ آو مےٚ شِکنس۔ پیغمبرن فرمووُس، وۄنۍ کیٛاہ قصاص کرکھٕ، بدلہٕ ہٮ۪کھٕ؟ واللہ عمدن آسٮ۪م نہٕ کوٚرمُت کینٛہہ، عمدن آسہِ مےٚ نہٕ کوٚرمُت۔ أمۍ کوٚر عرض، یا رسول اللہ، نہ، بہٕ کرٕ قصاص۔ پیغمبرن فرموو، ییٚتی کر، کیازِ اگر مےٚ پگاہ تتھ دُنیاہس منٛز گرفتار کرکھ، بہتر چھُ ییٚتی۔ یُتھُے پیغمبرن فرموو، ژٕ کر مےٚ قصاص، اصحابو لوگ گِری کرُن۔ یِم چھِ ہُمِس اکھ نظر کران، دپان، بدبختا، ژےٚ کیٛاہ گوٚو؟ پیغمبر ہا چھُ بٮ۪مار، ژٕ تُلکھا عصا تہٕ پتہٕ لایکھ پیغمبرس شِکمس؟ نہ، نہ، مےٚ چھُ قصاص کرُن۔ پیغمبرن کوٚر حُکم بلالس، بلال، ژٕ گژھ میون گرٕ، یا جناب زہرا سُنٛد گرٕ گژھ، تتہِ چھِ یہِ عصا، یہِ اَن۔ بلال ییٚلہِ درٛاو، یہِ اوس فریاد دِوان، آیا چھا کانٛہہ یُس پننٮ۪ن اعمالن قصاص کرنایہِ؟ وٕچھِو، رسول خدا کھوٚت ممبرس، یہِ چھُ لُکن ونان، مےٚ چھُو نیرُن، اگر کٲنٛسہِ ہُنٛد حق مےٚ گردن پٮ۪ٹھ چھُو، ؤلِو۔ یی ودان ودان ووت حضرت زہرا سُنٛد گرٕ۔ جناب زہران ییٚلہِ وُچھ، دوٚپنس، بلال، کیٛاہ دٔلیٖل؟ ژٕ کیٛازِ ودان؟ بلال ووٚنُس، یا زہرا، بابہٕ چھُے کھوٚتمُت ممبرس۔ یہِ چھُے دپان لُکن، میٲنۍ اگر کانٛہہ دارٮ۪م کینٛہہ، اگر کٲنٛسہِ دارٕ، مےٚ ؤنِو۔ اگر کٲنٛسہِ میانہِ اتھٕ لوٚگمُت چھُ، تٔمِس ؤنِو۔ جناب زہران دیُت فریاد، دوٚپُس، کانٛہہ درٛاوا؟ بٮ۪مار پیغمبر۔ بلالن فرموو، یا زہرا، أکۍ ووٚن، تٔمۍ ژھونٛڈ یہِ عصایہِ ممشوق۔ پیغمبر درٛاو، روٚٹُن عصا، دوٚپنس، وَلہٕ یوٗرۍ۔ أمۍ ووٚنُس، یا رسول اللہ، ییٚلہِ مےٚ ژےٚ لویُتھ، مےٚ اوس شِکم یَلَے، اَتھ پٮ۪ٹھ اوسُم نہٕ پردٕ کینٛہہ۔ لہذا بہٕ کَرَے قصاص تِتھَے کٔنۍ۔ ژٕ تُل اَمہِ شِکمہِ مُبارکہٕ پٮ۪ٹھ یہِ پردٕ تھوٚد، پَلو تُل تھوٚد۔ پیغمبر اکرمن تُل پیراہن تھوٚد۔ شِکمہِ اطہر گوٚو نوٚم۔ یہِ صحابی آو، دوٚپنس، یا رسول اللہ، اجازت دیٖوٕ، بہٕ تھاوٕ پنٕنۍ وُٹھ اتھ شِکمس۔ قصاص چھُے نا کرُن؟ عرض کوٚرنس، یا رسول اللہ، نہ۔ بہٕ چھُس یژھان میانہِ بدنُک کانٛہہ حصہٕ لگہِ پیغمبر سٕنٛدِس بدنس، تاکہ پگاہ روزِ محشر گژھٕ بہٕ آزاد از نارِ جہنم۔ یا رسول اللہ، یوٗت گِریومُت چھُس نہٕ قصاص۔ پیغمبرن کوٚرُس دعا، پروردگارا، یِتھ کٔنۍ أمۍ چٲنِس پیغمبرس عفو کوٚر، یِتھے کٔنۍ کٔرۍزٮ۪س عفو۔ یہِ پیغمبر یِمن دۄہن شدت سان مریض، جناب زہرا شاندس پٮ۪ٹھ ودان، پننِس بابس وداع کران، پتہٕ عرض کران، بابا، تتھ دُنیاہس منٛز کتہِ نس سمکھٕ ہا؟ کیازِ؟ جناب زہرا چھُنہ ونان پیغمبر، یا زہرا، مہ بر غم، کمٕے کالا گژھِ، ژٕ تہِ سمکھکھ مےٚ جلدی۔ یعنی ژےٚ چھُے نہٕ زیادٕ کالس یتھ دُنیاہس منٛز مےٚ پتہٕ روزُن، ژےٚ دِنَے نہٕ روزنہٕ زیادٕ کال۔ جناب زہرا خۄش گژھان کہِ بہٕ گژھٕ بابس پتہٕ جلدی۔ پتہٕ چھَس دپان، بابا، بہٕ کتہِ سمکھے؟ پیغمبر مختلف مقام ونان، حوضس پٮ۪ٹھ، صراطس پٮ۪ٹھ۔ جناب زہرا ونان، بابا، اگر نہٕ بہٕ تتہِ واتہٕ، اگر نہٕ بہٕ تتھ مقامس تام واتہٕ۔ پتہٕ رسول اکرم فرماوان ٲسِس، بہٕ آسہٕ تیٚلہِ جہنم کِس بٔٹھِس پٮ۪ٹھ۔ جناب زہرا عرض کران، بابا، تتہِ کیٛاہ آسکھ کران؟ پیغمبر فرماوان، پننِس اُمتس آسہٕ نجات دیُن۔ یِم گۄناہ گارن آسہِ خۄداے ژھٕنان جہنمس، بہٕ آسکھ شفاعت کران۔ خۄدایا، تتھ محشرس منٛز گوٚژھ اسہِ پنُن پیغمبر پرزناوُن۔ کیازِ دپان، تتھ محشر کِس میدانس منٛز آسہِ اکھ جماعت اکھ، تِم آسن یپٲرۍ یِوان، یپٲرۍ نیران۔ تِمن رٹن، دپنکھ، تُہۍ کیازِ آوارٕ؟ تۄہہِ چھُو نا کانٛہہ رسوٗلا؟ تۄہہِ چھُو نا کانٛہہ پیغمبرا یُس تۄہہِ مٲلِک وٕنکیٚس لاگیو، یُتھ نہٕ أسۍ تہِ تِمنٕے منٛز آسو؟ اسہِ گژھِ پیغمبر پرزناوُن، سُہ گژھِ خۄدایس ونُن، پروردگارا، گۄناہ گار چھِ، گۄناہ چھِ کٔرمٕتۍ، مگر پھِرِ پھِرِ ٲسۍ میٲنسٕے دروازس پٮ۪ٹھ یِوان۔ خۄدایا، بحق محمد مصطفیٰ صلی اللہ علیہ وآلہ، پگاہ روزِ محشر کٔرزِ شفاعت پیغمبرس شٲمِل حال، اسہِ کٔرزِ آزاد از نار جہنم۔ یِم أچھ قطرٕ زٕ بنن بٲعث انشاءاللہ۔ یہِ سون یُس یہِ کرٛیٚہنیار کھوٚتمُت سٲنِس وجوٗدس چھُ، یہِ تہِ گژھِ صاف انشاءاللہ، نارِ جہنم تہِ گژھِ دوٗر۔ کیازِ؟ جناب زہرا گٔے یتیٖم، سۄ تہِ ٲس ودان، أسۍ تہِ ودو جناب زہرا۔ تٔمِس اوس سورُے کینٛہہ پنُن بابہٕ، تٔمِس اوس سورُے کینٛہہ۔ یِتھ کٔنۍ علامہ شیخ جعفر شُشتری فرماوان، دپان، آز چھُ سُہ دۄہ ییٚمہِ دۄہ سٲری مُصیٖبت آے۔ یعنی آز گوٚو نہٕ پیغمبرٕے یوت ییٚمہِ دُنیا کینٛہہ، بلکہِ آز آو پہلو پھٕٹراونہٕ جناب زہرا۔ آز آیہِ چپاتھ لاینہٕ حضرت زہرا۔ آز چھُ روزِ وفات پیغمبر اکرم، اما آز چھُ سُہ دۄہ ییٚمہِ دۄہ فرقِ نازنیٖنس سۄ غلافہِ ہٕنٛز شمشیر درٛاے نا، جناب زہراہس لگٲوٕکھ نا نرِ، تمہِ غلافہِ سۭتۍ پھٕٹرٲوہس نا نٔر۔ سۄ چھِ أزۍ چھِ سۄ شمشیر غلافہِ منٛز درٛامٕژ، شیرِ خۄدایس ژوٚٹُن فرقِ نازنیٖن۔ یہِ چھِ سۄے شمشیر ییٚمۍ پارٕ پارٕ کوٚر سید الشہداء سٕنٛدِس بدنِ اطہرس۔ دۄہ، حقیٖقتاً آز چھُ سُہ دۄہ ییٚمہِ دۄہ رسوٗلِ خۄدا درٛاو یہِ دُنیا ترٛٲوِتھ۔ اما أزۍ چھُ سُہ دۄہ ییٚمہِ دۄہ نار گوٚنٛڈُکھ جناب زہرا سٕنٛدِس دربارس۔ یُس نار ووت سرزمینِ کربلاہس، ییٚمۍ خیمہٕ زٲلۍ جناب سید الشہداء سٕنٛدۍ۔ پیغمبر احترام کران جناب زہراہس۔ ییٚلہِ جناب زہرا یِوان نزدیٖک پیغمبر، رسوٗلِ خۄدا استاد وۄتھان۔ گویا اُمتین ونان، ییٚمِس چھُو احترام، جناب زہراہس چھُو احترام۔ اما آز چھُ سُہ دۄہ ییٚلہِ تمام احترام آے زیرِ پا کرنہٕ، ییٚلہِ ریسمان آیہِ کرنہٕ شیرِ خۄدایس، ییٚلہِ جناب زہراہس چپاتھ آیہِ لاینہٕ۔ آز چھُ سُے دۄہ، آز چھُ سُے دۄہ۔ گرچہِ کہِ ظٲہرن درٛاو رسوٗلِ خۄدا ییٚمہِ جہان۔ جناب زہران ووٚدُس، رنگ رنگ کٔرنس لیل۔ گاہے ٲس ونان، بابا ژٕ درٛاکھ، دُنیاہس مۄکلیو نوٗرٕے، دُنیاہس مۄکلیو گاشی۔ بابا ژٕ درٛاکھ، یِم یتیٖم کوٚت گژھن وۄنۍ؟ یِم مسکیٖن کٔمِس نِش نِن پناہ؟ بابا چانہِ سۭتۍ ٲسۍ أسۍ تسلی رٹان، ژٕ درٛاکھ۔ لیل کران جناب زہرا۔ لۄکٕٹ کوٗر استاد جناب زینب کبریٰ، سۄ بٔڑ بابس ودان، امام حسین کھۄرن میٖٹھۍ کران ودان، امام حسن مجتبیٰ ودان، علی مرتضیٰ ودان، اکھ أکِس تسلی دِوان۔ در حالے کہ پیغمبر اکرم پننِس حجرس منٛز، نہ کانٛہہ زخما بدنس، نہ کانٛہہ بے حرمتیا گٔمٕژ، اما زار زار ودان، تمام مدینہ ودان۔ رٲوی ونان، کانٛہہ اکھا اوس نہٕ امہِ دۄہ مدینس منٛز یُس نہٕ فریاد اوس ژھٹان، یا رسول اللہ، اسہِ روو مول، اسہِ روو رسول خدا۔ لۄکٕٹۍ ٲسۍ ودان، بزرگ ٲسۍ ودان، مرد ٲسۍ ودان، زنان ٲس ودان۔ اما بہٕ کرٕ ہا اکھ عرض أمِس کورِ، أمِس رسول خداے سٕنٛزِ کورِ، دپس، یا زہرا، ژےٚ اوس یہِ کٲنٛسہِ تٲزیانہٕ امہِ ساتہٕ لویمُت؟ یا زہرا، یۄس ژٕ رنگہٕ رنگہٕ لیل چھکھ کران پننِس بابس، آیا أمِس بابس ٲسۍ یہِ کٲنٛسہِ زخم دِتمٕتۍ؟ دپہِ نہ، یہِ اوس بدن سٲلِم، یہِ اوس بدن سٲلِم۔ اما یا زہرا، اگر ژٕ آسہکھ روزِ عاشورا۔ ژٕ اگر آسہکھ روزِ عاشورا، ژٕ وٕچھہکھ اکھ مسافر پیوٚمُت صحرایہِ کربلاہس منٛز، اکھ مظلومہ پیوٚمُت صحرایہِ کربلاہس منٛز۔ ژٕ یِہکھ، ژٕ وٕچھہکھ کِتھ کٔنۍ چکمہٕ سان سیٖنس سوار شُمر گوٚمُت۔ ژٕ آیکھ پننِس بابس کٔرتھس کتھٕ کٔرِتھ، اما یہِ چٲنۍ کوٗر ییٚلہِ قتل گاہ وٲژ، ییٚلہِ شُمر وٕچھُن سیٖنس سوار گوٚمُت، کیٛاہ ووٚننس؟ شُمرا مۄہلت دِکھ نا، شُمرا مۄہلت دِکھ نا، بہٕ دِمہٕ ہا أمِس مرنٕنۍ ترٛیش۔ شُمرا ترٛاوہن نا، بہٕ پھِرہن سیٚدِ قبلہٕ۔ شُمرا مۄہلت دِکھ نا، بہٕ اننس بٮ۪مار خیمہٕ گاہ پٮ۪ٹھ۔ جناب زینب درٛایے واپس خیمہٕ گاہ۔ اما کیٛاہ وٕچھُن، کیٛاہ وٕچھُن؟ صدا گوٚو بُلند، اللہ اکبر۔ ییٚلہِ جناب زینبن نظر کٔر، کیٛاہ وٕچھُن؟ سرِ سید الشہداء نیزس آمُت سوار کرنہٕ۔ سانہِ سید شہداء سوال۔ تَمہِ ساتہٕ ساسہٕ تَمہِ ساتہٕ تَس گٔے زنان، ییٚلہِ ییٚلہِ نوٗرِ اظہر سان باسان۔ تہٕ وٕچھ ییٚلہِ نوٗرِ اظہر۔ نانَس تَلو رَژھٕ رَژھٕ آیہِ۔ رنگ رنگ ما عالم دیوانہ مِلے۔ جلن گوٚمُت بٮ۪نہِ لٔجہِ وایو۔ وستم امہِ نٲزِ پٮ۪ٹھ وستم۔ بیٚہتم خۄش۔ میون ہیوٗ کس گوٚو وارِیو؟ بہٕ کوتاہ ویتراو وایو امہِ نٲزِ پٮ۪ٹھ۔ چھُ ہاے سنیوے۔ امہِ نازِ پٮ۪ٹھ وسان۔ وٕچھ ہاے سنہِ۔ یتھ منٛز کرٕ بہٕ حضرت زہراہس بابہٕ بابہٕ کران ڈایہِ رٮ۪تہٕ۔ جناب زینب، ییٚلہِ بایہِ بایہِ کران مسافر یاد ربِ عالمین۔ قاری قرآنس پرٛژھو، أکۍ دوستدارن یتھ حُجرانس منٛز کٕہٕنٛز قبر؟ دپان حض بہٕ کیٛاہ ونَے دوستدارو، یس۔ نوا خانہ؟ وَلہٕ، ییٚکیٛاہ، ییٚکیٛاہ۔